صل على سيدنا محمد وعلى آله وأصحاب سيدنا وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نبي الله، وعلى آلك وأصحابك يا نور الله. وصلى الله على نور کزو شد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا۔ لاتعداد حمد و ثنا ٲسِن اللہ تبارک و تعالیٰ ہس، یُس سانہِ عقیدٕ اعتقاد مطٲبق دٔچھُن، کھووُر، پتھ، برونٛٹھ، ہیوٚر، بۄن، یِمو ساروٕے حدوٗد نِش پاک و منزہ چھُ۔ سُہ وحدہ لا شریک خدا، یُس ہمیشہٕ اوس، ہمیشہٕ روزِ۔ سُہ وحدہ لا شریک خدا، ییٚمِس أسۍ سٲری چھِ محتاج، سُہ چھُنہٕ محتاج کٲنٛسہِ۔ سُہ وحدہ لا شریک خدا، ییٚمۍ یہِ تمام کائنات لفظِ کُن سۭتۍ کٔر پٲدٕ۔ ٲسِن لا تعداد درود و سلام بر ذاتِ خیر الانام، فخر موجودات، احمد مجتبیٰ، رحمت للعالمین، محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یِم اللہ تبارک و تعالیٰ ہن اسہِ کُن سوٗزۍ بنٲیِتھ رحمت، یِہنٛدِ یِنہٕ سۭتۍ یتھ کائناتس شوٗب میلے، یِہنٛدِ یِنہٕ سۭتۍ انسانن اشرف المخلوقات آسنُک سبق ہیوٚچھ۔ ٲسِن درود و سلام جملہ انبیاہن مرسلین عظامن علیہ الصلوۃ والتسلیم۔ بیٚیہِ ٲسِن درود و سلام بوسالت رسول کائنات اہل بیت طاہرینن پٮ۪ٹھ، بیٚیہِ صحابہ کبار من المہاجرین والانصار، بالخصوص ییٚمہِ اُمت کٮ۪ن تِمن جمیع اولیاہن، علماہن، صلحاہن، یِمو یتھ پننِس پننِس وقتس منٛز آبیٲری کٔر، تہٕ بالخصوص یِہُنٛد اسہِ بالواسطہٕ یا بلا واسطہٕ احسان چھُ، یتھ منٛز زن محترم المقام پیر شفیع اندرابی صاحبن تہِ فرمو، حضرت بانی مسلمانی فی الکشمیر امیر کبیر میر سید علی الہمدانی رحمۃ اللہ علیہ، کہ تِہُنٛد چھُ سُہ احسان اَسی یوت نہٕ بڑٮ۪ن بڑٮ۪ن اولیاہن کہ تِم آیہِ یور، مگر آے تِم لولہٕ علمدار سٕنٛدۍ۔ تِم آیہِ لولہٕ، أسۍ چھِنہٕ تِتھۍ کینٛہہ سانہِ خٲطرٕ یِہن۔ تِم آیہِ اصلی حکمِ نبیَس تحت صلی اللہ علیہ، مگر لولہٕ آیہِ علمدار سٕنٛدِس یور کٔشیٖرِ منٛز۔ بعد از حمد و ثنا، اللہ تبارک و تعالیٰ کٔرِن سانٮ۪ن گۄنہن مغفرت تہٕ بیٚیہِ دِیِن مےٚ توفیق کہ بہٕ وَنہٕ حق تہٕ تۄہہِ دِیِن توفیق حق بوزنُک۔ چونکہ مےٚ چھُ گۄڈٕنیُکُے لٹہِ ییٚتھن تۄہہِ برونٛٹھ کَنہِ خطاب تھمن ایریاہَس منٛز، حالانکہ تھمن کوٗٹ ییٚتہِ چھِ اَسہِ میٲنِس بٕڈِ بَبَس مُریٖد خبر کۭتۍ، لیکن تِم ٲسۍ یِوان تہٕ بہٕ اوسُس ٲدۍ تہِ وَنان کہ کینٛہہ وجوہات گٔے، اَسہِ لوٚب نہٕ تِہُنٛد سُہ کینٛہہ لاسٹُک ٹایم کینٛہہ، ییٚمہِ ساتہٕ پَتہٕ تِم پَنٕنۍ مُریٖد یا باقین جایَن أسۍ واتہاو۔ لیکن اللہ تبارک و تعالیٰ چھُ بہتر تہٕ افضل زانان کٔمِس کَمہِ ساتہٕ کوٚتَن چھُ واتُن، کیٛاہ چھُ واتُن۔ چونکہ مےٚ یُس موضوع تُل، موضوع بلا تمہید تُل مےٚ، بہٕ وَنہٕ نہٕ زیادٕ پانَس مُتعلق کینٛہہ، کَتھ اَکھ زٕ وَنہٕ بہٕ، تاکہِ کم سے کم گژھِ ناو آسُن پتہ کہ اگر پگاہ کانٛہہ کینٛہہ پرٛژھِ کُنہِ جایہِ، تٔمِس اگر وضاحت منٛگنٕچ ضروٗرت پیٚیہِ، تٔمِس گژھِ پتہ آسُن کم سے کم وَنیٛاو کٔمۍ۔ چھُنہ؟ کم سے کم گژھِ نا پتہ، نتہٕ چھُس نہٕ بہٕ اَمیُک عادی کینٛہہ۔ کیازِ انسان سٕنٛز کٲم گژھِ وَنٕنۍ، نہ کہِ انسان گژھِ پانہٕ وَنُن۔ غالباً شیخ سعدی شیرازی فرمان رحمۃ اللہ علیہ، مشک آن است خود ببوید، کہ انسان یُس چھُ، تٔمِس گژھِ پانس مُشُک یُن، نہ کہِ سُہ متھِ عطر تہٕ چھُنہ، نہ کہِ عطار ببوید، چھُنہ ٹھیٖک؟ کہ اگر انسان چھُ، تٔمِس گژھِ پنُن پان تیُتھ آسُن، او کما قال، پنُن پان گژھِ تیُتھ آسُن یتھ مُشُک یی۔ وۄنۍ اگر انسان عطر متھِ، سُہ تہِ چھُ نکار کینٛہہ، سُہ تہِ چھُ سُنت، لیکن تٔمِس گژھِ وجوٗد تیُتھ آسُن یتھ مُشُک ییہِ۔ گوٚو انسان سٕنٛز کتھ گژھِ ونٕنۍ، انسان گوٚو عمل تہٕ انسان سٕنٛز کٲم گژھِ ونٕنۍ، نہ کہِ انسان ونہِ پانہٕ۔ لیکن چونکہ یہِ مجلس چھِ زیر صدارت علامہ ڈاکٹر پیر نثار احمد مبارکی صاحب دامت برکاتہم العالیہ، تہٕ تِہنٛدِس صدارتس منٛز چھِ مجلس۔ اللہ تبارک و تعالیٰ پوشن اَسہِ تِمن ہُنٛد سایہِ۔ تہٕ تَمہِ مزید چھِ سٲنۍ عزیز مولانا سید مدثر گیلانی صٲب، الحمدللہ، چھِ پرنٲومٕتۍ تِم، تِمو تہِ چھُ تشریف اوٚنمُت، تِم تہِ چھِ انشاءاللہ العظیم تِم تہِ۔ تہٕ چونکہ امہِ برونٛٹھ ٲسۍ تۄہہِ سید محمد شفیع اندرابی صاحب، یِم تہِ ٲسۍ تۄہہِ فرماوان کینٛہہ کتھ، حالانکہ مےٚ چھُ بڑٕ مزاج برونٛٹھ کنہِ وننس، پٔتۍ کِنۍ گژھِ غٲبت، لیکن یتھ مایکہِ چھُ ماچھ لٲرِتھ، یُتھُے لٲرِتھ گوٚو پتہٕ چھُنہٕ یلے گژھان۔ یتھ چھُ بڑٕ یہِ خٲصیت اکھ، یہِ چھُنہٕ یلہٕ تراوان پتہٕ کِہیٖنۍ، یہِ چھُ بڑٕ مُشکل گژھان پتہٕ۔ لیکن آیندٕ چھِ سٲنۍ التجا کمیٹی والٮ۪ن کہِ وقتُک گوٚژھ بڑٕ خاص خیال یُن تھاونہٕ۔ مہربٲنی۔ کیازِ انسان سونٛچان موضوع ونہٕ ہاو، کتھ باوٕ ہاو کانٛہہ وضاحت سان، پتہٕ چھُ ہورٕ آسان وقتٕچ تنگی تہٕ دامان گیٖر، پتہٕ چھُ ہورٕ باقٕے چیٖز تہِ آسان۔ اگر اولیاء کرامن پٮ۪ٹھ راتس دۄہس روزو ونان، وقت چھُ تیٚلہِ تہِ کم۔ اگر اولیاء کرامن ہُنٛد ونو نا، اگر یۄس مےٚ آیت تُل، فالمدبرات امرا، سورہ نازعاتٕچ آیت چھِ، اگر بہٕ أتھۍ، صرف أتھۍ، بمطابق قرآن و سنت وضاحت لاگہٕ کرُن کمٕے کمٕے، تیٚلہِ تہِ چھِنہٕ کم سے کم 6-7 گٲنٛٹہٕ گٔمٕتۍ کُنی اتھ، یُس بہٕ معنی چھُس سمجھاوُن یژھان تۄہہِ۔ لیکن وۄنۍ کرو أسۍ کوٗشش کہِ زیادٕ کُن یُکُن گژھنہٕ بغٲر آیتس تحت روٗزِتھ، وِدآوُٹ اینی فاروٲڈ یا وِدآوُٹ اینی کنفیوجن یا وِدآوُٹ اینی فٔردر اورٕ یورٕ لاگو أسۍ کینٛہہ کتھا باتھا کرُن، أسۍ لاگو سیوٚدُے پننِس موضوعس پٮ۪ٹھ واتُن۔ زٕ چیٖز گژھن یاد تھاوٕنۍ، چونکہ فاروق صٲبن کٔر سٲنۍ زیادَے تعریٖف۔ کٲشُر چھِ سٲنۍ زبان، اَمہِ بغٲر یی نہٕ تسلیہ کینٛہہ۔ تہٕ کٲشِر زبان منٛزٕے سمجھاوو تۄہہِ تہِ، یِتھ پٲٹھۍ زن پیٖر صٲب چھُ ونان زمیٖندار طرزس منٛز۔ کیازِ اگر عربی لاگو چھُکاوُن، فارسی لاگو ونُن، پرٛانٮ۪ن یی سمجھ، نَیَن گژھِ کلہٕ پیٚٹھۍ۔ وۄنۍ اگر انگلش پٲٹھۍ لاگو کرُن، مُمکِن چھُ نَیَن یی مزٕ، مگر پرٛانٮ۪ن یی نہٕ تسلیہ کینٛہہ۔ پننہِ زبانہِ بغٲر چھُنہٕ تسلیہ یِوان۔ بعض اوقات مُمکِن چھُ مےٚ تہِ یی نہٕ پننہِ زبانہِ بغٲر تسلیہ، مےٚ تہِ مِلن نہٕ الفاظ تِم کینٛہہ۔ کیازِ بہٕ اوسُس ونان، یہِ چھُ جذبات، جذبات ییٚمہِ ساتہٕ الفاظ چھِنہ چُنان جذبات، اتھ منٛز چھُ ہیوٚر بۄن تہِ گژھان۔ یِتھ پٲٹھۍ زن بعض اوقات شٲعر چھُ شٲعرانس منٛز پنُن کینٛہہ یژھان ونُن جذبات، مگر تیٚلہِ تہِ چھُ ہیوٚر بۄن کُنہِ نتہٕ کُنہِ جایہِ۔ أسۍ چھِ پتہٕ گِرفت کران، دپان، نہ حظ، أمۍ کیازِ ووٚن اتھن، أکۍ ووٚن أتھۍ، دوٚپُن أتی ووٚن، دوٚپُن، نہ حظ، نعت خوان اکھ چھُ پران، ضایع گٔے جوٲنی چانہِ باپتھ۔ دوٚپُن، ضایع کتہِ گٔے جوٲنی؟ حضور سرور انبیاء صلی اللہ علیہ وآلہ وسلم سٕنٛدِ خٲطرٕ یۄس جوٲنی لگہِ، سۄ کپٲرۍ گٔے ضایع؟ اتھ ما چھُ نکار؟ أمِس مگر الفاظ چھِ یِمے، کرِ کیٛاہ؟ تٔمِس تہِ چھِ بِچٲرِس الفاظن تنگی، جذباتن کوٚر تٔمۍ express, he tried to express as best as possible, but it is all the play of words. یہِ چھُ سورُے کتھ الفاظن ہٕنٛز۔ الفاظن گٔے أڑ رژھ کُنہِ جایہِ بظاہر، حالانکہ تٔمۍ ووٚن رٕتہِ نیت سان، لیکن پننہِ جایہِ باسیو بیٚیِس لولہٕ وٲلِس کہِ نہ، یتھ منٛز گوٚژھ نہٕ یہِ لفظ آسُن۔ ہُہ تہِ چھُ پننہِ جایہِ صحیح، یہِ تہِ چھُ پننہِ جایہِ صحیح، نکار چھُنہٕ۔ توجہ چھا مےٚ کُن سارنٕے؟ مےٚ تُل نہٕ اَوَے نعت شریف، یہِ حظ یہِ، مےٚ تُل نہٕ درود شریف زیادٕ کانٛہہ، نتہٕ کھژِ ہا یہِ حظ یہِ ہوٚٹ بیوٗٹھ، کیازِ دۄہس اوس میٖلاد شریفُک جلسہٕ جلوٗس، اَمہِ پتہٕ اوس ہوٚتہِ تہِ یہِ حظ یہِ محفلِ میٖلاد، تَمہِ پتہٕ ٲسۍ بیٚیِس جایہِ، پتہٕ بیٚیِس جایہِ، تہٕ راتھ تہِ ٲسۍ شبس، تَمہِ برونٛٹھ تہِ راتھ دۄہس تہِ، پتہٕ یِتھَے پٲٹھۍ تَمہِ اوترٕ تہِ شبس۔ آز وٲتۍ تقریباً 2-3 دۄہ لٔگِتھ، تہٕ تَمہِ انداز چھُ ہوٚٹ بِہِتھ۔ لیکن پھر بھی چھُ یہِ حظ یہِ شاہ عنایت رحمتہ اللہ علیہ یُس اَسہِ، أسۍ مانو یہِ چیٖز کہِ، بہٕ وَنہٕ نہٕ یہِ چیٖز کہِ حُکُم، سُہ گژھِ اَپُز، کیٛازِ یوٚتام نہٕ اِنسان پانہٕ کانٛہہ کَتھ وَنہِ، لیکن یہِ چیٖز وَنو کہِ یِہُنٛد یَژھُن اوس کہِ اللہ تبارک و تعالیٰ ہَن دیُت توفیق، أسۍ گٔے ییٚتٮ۪ن حاضرِ خدمت۔ گوٚو اس لیے بجایہِ زیادٕ تمہیٖد کرنُک، بہٕ چھُس اَوَے یہِ چیٖز یَژھان وَنُن کہِ بعض اوقات چھِ الفاظ تہِ کَم پٮ۪وان، میٛانہِ وَننُک غرض چھُ، بعض اوقات چھُ اِنسان وَنُن یَژھان کینٛہہ، لیکن الفاظ چھِ کَم پٮ۪وان۔ اَوَے چھُ بہتر تہٕ افضل روزان پننہِ زبانہِ منٛز، ماجہِ زبانہِ منٛز، مادری زبان یۄس آسہِ، مدر ٹنگ یۄس آسہِ، تٔتھۍ منٛز وَنو، تاکہِ مُمکِن چھُ اگر مےٚ گژھِ کُنہِ جایہِ الفاظن وننس منٛز فرق، تۄہہِ یی سمجھ۔ چھُنہ؟ یہِ چھُ مُمکِن کہِ اگر بعض اوقات مےٚ کم عمری مُطٲبِق کانٛہہ کتھ ؤنۍ یۄس زن مُکمل ہیٚچھ نہٕ مےٚ بٲیِتھ، لیکن سمجھن وول سمجھِ پانے۔ درود شریفُک صیغہ پرو مہربٲنی کتھو بغٲر۔ صلی اللہ علیک۔ اللہ صلی اللہ۔ یہِ چھا لایِو پکان؟ یہِ چھا لایِو پکان؟ اچھا، تیٚلہِ سہل۔ بہرحال، یۄس مےٚ قرآن پاکٕچ آیت تُج، یہِ چھُ اختیار یتھ اولیاہن پٮ۪ٹھ۔ یہِ زن عام چھُ ونان کہِ اولیاء کرام چھِ اختیار تھاوان۔ حالانکہ یہِ چھُنہٕ تیوٗت اختلٲفی مسلہٕ کانٛہہ کہِ اولیاء کرامن چھا طاقت کِنہٕ یہِ چھُنہٕ کانٛہہ مسلے گۄڈٕ۔ اگر امہِ انداز انسان سنہِ، یہِ چھُنہٕ سُہ کانٛہہ مسلے یتھ پٮ۪ٹھ بحث گوٚژھ گژھُن۔ مگر وۄنۍ گٔے سٲری تیٖتۍ زانن وٲلۍ کہِ یِمن نہٕ پَیی ٲس برونٛٹھ وضوٗ کِتھ پٲٹھۍ کرُن، تِم تہِ چھِ دپان، نعوذ باللہ من ذالک، قرآن پاکس منٛز چھا؟ یِمن نہٕ برونٛٹھ پَیی ٲس تہِ کیٛاہ گوٚو۔ اگر نہٕ شاہ ہمدان یور یی ہا، جدن آسہِ ہا ٹوٚکھ وُنہِ۔ اگر نہٕ شاہ ہمدان یور یی ہا، مُمکِن چھُ تِمن تہِ ما آسہِ ہا، چِتا چھُنہ، چِتاے آسہِ ہا تِمن تہِ زٲجمٕژ۔ یِم نا وٕنکٮ۪ن دَپان، یہِ کَتہِ آو، ہُہ کَتہِ آو۔ خبر مےٚ ما گژھِ بے ادبی، مےٚ گژھِ وَنُن، اگر مےٚ غلطی گژھِ، دٔپۍزیو نہ حظ، غلط حظ چھُکھ وَنان۔ اگر نہٕ شاہ ہمدان یور پَنُن قدمِ مُبارک اَنہِ ہن، اگر نہٕ تِم اَسہِ پٮ۪ٹھ احسان کَرِ ہن، اگر نہٕ شاہ عنایت یوٚتتھن یی ہن، احسان کَرِ ہن، ییٚتہِ آسن خبر کۭتٮ۪ن وٕنہِ ٹیٚکۍ۔ خۄدا زانہِ بہتر، أسۍ ہٮ۪کو نہٕ تہِ چیٖز ؤنِتھ۔ ییٚمِس وۄنۍ ٹوٚک نہنیو، ایمان میلیو یِہنٛدِ برکت، سُہ گوٚژھ پنٕنۍ زٮ۪و مُکمل تھاوُن یِہنٛدِس ذِکرس تہٕ فِکرس منٛز۔ سُہ انسان بجایے احسان شناس آسنُک، سُہ چھُ احسان فراموش۔ یہِ چھُ قرآنس خلاف۔ هل جزاء الإحسان إلا الإحسان۔ احسانُک جزا کیٛاہ چھُ؟ واپس کرو احسان۔ گوٚو اگر یِمو اَسہِ احسان تھوو، اَسہِ پزِ ہا یورٕ واپس لول برُن۔ لیکن وۄنۍ چھِ تیٖتۍ دیندار أڑۍ پننِس پانس سمجھان، تِم بنے احسان فراموش۔ ییٖتیٛاہ خطرناک چھِ وۄنۍ لُکھ کہِ احسان شناس نہٕ کینٛہہ، احسان فراموش بنٲے۔ گوٚو اس لیے اوس نہٕ تیوٗت کانٛہہ عجیٖب تہٕ اختلٲفی مسلہٕ، لیکن چوٗنٛکہِ وۄنۍ چھِ اَسہِ حنفیَن گٔمٕژ قرآنس نِش دوٗرر۔ توجہ مےٚ کُن۔ حدیثس چھُس نہٕ بہٕ نکار کران کینٛہہ، مگر تتہِ پھٔسِو تُہۍ سٲری۔ ہُم چھِ پھٔسۍتھٕے۔ یِم زن ونان حدیث یوت، تِم چھِ پھٔسۍتھٕے۔ لیکن حنفی تہِ پھٔسِو۔ ییٚلہِ نہٕ سمجھ یی، ییٚتہِ پٔرِو کیٛاہ؟ یا پٔرِو ترجمہٕ کٲنٛسہِ ہُنٛد، پھٔسِو وۄنۍ ترجمس منٛز ہیرا پھیری، انسانس چھُ ایمانس تہِ خطرٕ۔ قرآن پاکس تہِ کٔرۍ اَڑیو ترجمہٕ خراب، وۄنۍ کیٛاہ کرو؟ لیکن قرآن پاک چھُ سُہ چیٖز یتھ منٛز کُنہِ قٕسمُک شک کرُن تہِ چھُ کُفر۔ ییٚتہِ چھُوا؟ توجہ سٲری تھٲیزیو مےٚ کُن۔ بہٕ کرٕ بڑٕ آرام آرام سان کوٗشش سمجھاونس، تُہۍ تھٲیِو توجہ سورُے مے کُن۔ قرآن پاک چھُ اللہ تبارک و تعالیٰ سُنٛد کلام کہِ یتھ أکِس حرفس کیٛاہ أکِس زیر یا زبرِ ہٕنٛدِس تلفظس منٛز تہِ اگر شک گژھِ پٲدٕ کہِ یہِ چھُنہٕ ییٚمہِ رنٛگ خۄدایَن سوٗزمُت، اتہِ تہِ چھُ ایمانس خطرٕ، یہِ چھُ کُفر۔ یہِ چھا سارنٕے اتفاق؟ یہِ چھا سٲری مانان؟ زور دِیِو جواب۔ سٲری چھا مانان؟ گوٚو اگر قرآن کِس أکِس الفابیٹس منٛز شک کرنہٕ سۭتۍ انسان گژھِ کٲفر، قرآن چہِ آیت نکار کرنہٕ سۭتۍ کیٛاہ گژھِ تیٚلہِ؟ سُہ تہِ گژھِ نا دیٖن منٛز خٲرج۔ حدیثن پٮ۪ٹھ واتو پتہٕ، تتھ چھُ دوٚیِم درجہٕ۔ حنفی چھِ ساروی کھۄتہٕ خطرناک اعتقٲدۍ تہٕ توحیٖدی، یہِ چھُوا پتہ تۄہہِ؟ نہ چھُ سلفی، نہ چھُ جمٲعت، نہ چھُ بیٚیہِ کانٛہہ، یِمن چھَنہٕ توحیٖد تیٖژاہ مضبوٗط کینٛہہ، ییٖژاہ حنفیہ چھِ۔ بالخصوٗص، مسلکن، امام اعظم صٲبنہِ تعلیٖماتو مُطٲبِق، أسۍ چھِ دپان گۄڈٕ چھُ خۄدا، پتہٕ چھُ نبی۔ شاباش، گۄڈٕ چھُ خۄدا، یہِ چھِ ترتیٖب۔ گۄڈٕ چھُ خۄدا، امیُک معنی گوٚو گۄڈٕ چھُ کلام اللہ، پتہٕ چھُ کلام رسول۔ ییٚتہِ چھُوا؟ کتھ چھا سمجھ یِوان؟ بہٕ چھُس تۄہہِ حنفی مسلک اصوٗلِ فقہ سمجھاوان، یتھ تُہۍ اصوٗل حدیث تہِ چھِو ونان کٲشِر پٲٹھۍ۔ یہِ چھُنہٕ تیوٗت کانٛہہ راکٹ ساینس کینٛہہ، تۄہہِ یی نہٕ سمجھٕے۔ لیکن ییٚلہِ نہٕ کُن اَسہِ کوٚرُے تھوڑا بہت محنت، گوٚو گۄڈٕ چھُ خۄدا، پتہٕ چھُ رسوٗلِ خۄدا صلی اللہ علیہ۔ خۄدایس پتہٕ یہِ چھُ، تہِ چھُ رسوٗل خۄدا چھُ صلی اللہ، لیکن خۄدایس پتہٕ۔ لیکن زور، لیکن یِتھے پٲٹھۍ گۄڈٕ چھُ کلام اللہ، گۄڈٕ چھُ، پتہٕ چھُ کلام رسول صلی اللہ۔ امیُک معنی گوٚو گۄڈٕ چھُ قرآن، پتہٕ چھُ حدیث رسول۔ ییٚتہِ چھُوا سمجھ آیہِ کتھ؟ گۄڈٕ چھُ قرآن، پتہٕ چھُ زور، گۄڈٕ چھُ، پتہٕ کٔرۍزیو نِندٕر گرِ۔ پگاہ رٹوٕ کانٛہہ دپہِ، وَن، حنفی چھُ گۄڈٕ بۄن تھاوان۔ مےٚ چھُ بۄن۔ تُہۍ چھِو کھوژناوان، بہٕ چھُس نہٕ کُنہِ کٲنٛسہِ مُفتیَس تہِ کھوژان۔ کھوژُن چھُ خۄدایَس، یہِ زوٗنی۔ امام اعظم دپان، یہِ چھُ جٲیِز، تھایہِ کانٛہہ بۄن یا ہیوٚر، سنت چھُ، تھٲیِو، کٲفی چھُ۔ بِدعت وِدعت، گۄناہ پناہ تِمنٕے اَتھِ چھُنہٕ۔ وۄنۍ چھِ سٲنۍ دعوت اسلامی وٲلۍ بٲے باقٕے باقٕے تہِ سُنتن پٮ۪ٹھ دِوان زور، تتھ تہِ چھُنہٕ نکار اَسہِ، لیکن فرض چھُنہٕ کینٛہہ۔ تیوٗت کتھا چھنہٕ کینٛہہ کہِ حنفیس بِچٲرِس گوٚو گۄڈٕ بۄن یزار، دَپٮ۪س، أسۍ نماز تہِ آیی نہٕ۔ یہِ گوٚو بڑٕ گۄناہ، پتہٕ ہایس حدیث، کھوژنایہِ ہن۔ حنفی بِچور کرِ ہا بِچور آمیٖن لوٚت پہن، دپان چھُس، نہ، بخاری منٛز چھُ آمُت، زورٕ چھُے کرُن۔ مےٚ چھُنہٕ یہِ موضوع کینٛہہ، مےٚ چھُ اولیاہن پٮ۪ٹھ پنُن۔ لیکن بہٕ چھُس یژھان تۄہہِ ونُن، یہِ کتھ کتھن لگہِ تۄہہِ بکار کہِ قرآن چھُ گۄڈٕ۔ بہٕ چھُس امیُک کتھ سمجھان، کتھ چھِ یِژٕے، گۄڈٕ کلام اللہ، پتہٕ کلام رسول۔ یہِ اکھ کتھ اگر تۄہہِ سمجھ آے، حنفی مسلک مۄکلہِ، یہِ ہسا یہِ گوٚو مکمل ثٲبت، باقٕے مسلک روٗدۍ نہٕ اتھ نِش۔ ییٚتہِ چھا توجہ؟ وۄنۍ اگر ژےٚ پگاہ کانٛہہ ونہِ، امام صٲب چھُ برونٛٹھ کنہِ پران نمازِ منٛز قرات، ژٕ کیٛازِ چھُکھ نہٕ کران؟ ژٕ ونہس قرآن، ژٕ ونہس، أمِس گژھِ نہٕ جوابٕے پھورُن۔ ییٚلہِ ژےٚ یہِ اصوٗل روزی یاد، ژےٚ چھُے نہٕ زیادٕ 10، 40، 50، 60 حدیث شریف یاد تھاوٕنۍ۔ مناظر اہل سنت مولانا فیاض احمد رضوی صٲب چھُ محنت کران، پتہٕ کریان سیوٚد سادگی طرزس منٛز کتھ، بہٕ دِمہٕ بخاری شریف منٛز فلٲنۍ چیٖز تہِ، فتنہٕ والیو بنوو تتھ تہِ فتنہٕ۔ فتنہٕ والیو بنوو، اَسہِ چھُ الحمدللہ مناظرن سۭتۍ شرکت کٔرمٕژ تِمن سۭتۍ، بڑٮ۪ن بڑٮ۪ن مفتین سۭتۍ مناظرٕ کٔرمٕژ۔ سُہ تہِ اوس وقت اکھ، بہٕ اوسُس طالب علم 2012، 2010، ییٚلہِ بڑٮ۪ن بڑٮ۪ن مفتی صٲبن مےٚ لیٖکھِتھ ہیوٚت، مےٚ دوٚپُس، اگر سٲنِس علاقس کھٔژِو، ییٚتہِ تھاوو بنٛد۔ مےٚ چھُ یہِ حظ یہِ، تپٲرۍ چھُس بہٕ خٔرفہٕ تہِ۔ مےٚ دوٚپُکھ، اگر سٲنِس علاقس کھٔژِو، مےٚ دوٚپُس، اَسہِ چھِ ییٚتہِ زٔمیٖندٲری منٛز دان لاگان أسۍ وانہِ۔ مےٚ دوٚپُس، بہٕ لاگو تٔتھۍ۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن عٲلمس بے حرمتی کرنہٕ نِش۔ لیکن تِمو کٔر تیُتھُے کلام۔ مےٚ ووٚن نا اوے، شریعت بڑٕ خطرناک چیٖز۔ یہِ چھُ بڑٕ صاف شفاف، دۄدٕکۍ پٲٹھۍ پیور نوٗر۔ لیکن اگر اتھ منٛز معموٗلی گندگی گٔے، مۄکلے کتھ، یہِ لگہِ نہٕ وۄنۍ۔ یِتھے پٲٹھۍ چھُ ایمان بڑٕ صاف شفاف نوٗر۔ اگر اتھ منٛز کُنہِ رنگٕچ کانٛہہ سونچ تہِ بے ادبی ہٕنٛز گٔے، ایمان مۄکلیو۔ ییٚتہِ چھُوا؟ اگر اتھ منٛز کُنہِ رنگُک کیٛاہ بے ادبی کٔرٕن نہٕ کینٛہہ، سونچ گٔے، ایمانٕچ خطرٕ۔ قرآن چھُ ونان، "ان تحبطوا اعمالکم وانتم لا تشعرون"، سورہ حجرات۔ دوٚپُن، اگر اتھ بارگاہس منٛز بے ادبی گٔے، عمل کرو خراب، بیٚیہِ لگِوٕ نہٕ پَیی۔ عمل گژھِ نہٕ ضایع، بیٚیہِ لگِوٕ نہٕ۔ کٕمن ووٚنُن؟ صحابہن چھُ خطاب۔ لۄکچہِ ہستی چھنہٕ، بٔڑۍ بٔڑۍ اولیاء، بٔڑۍ بٔڑۍ قطب، بٔڑۍ بٔڑۍ غوث، صحابہن برابر چھِنہٕ کینٛہہ۔ ییٚتہِ چھُوا؟ ییٚتہِ چھُوا؟ یِمن برابر چھُنہٕ۔ تِمن چھُ یِوان وننہٕ کہِ بارگاہ نبویس منٛز پٔرِو صلی اللہ، اگر اتہِ شاہ ترٛووُ زورٕ، اگر اتہِ شاہ ترٛووُ، کیٛاہ چھُکھ نیٚبرٕ کنہِ کران آلو؟ من وراء الحجرات، نیٚبرٕ کنہِ چھُ آلو کران یِمن، نیٚبرٕ کنہِ ٲسۍ زن آلو کران میٲنِس حبیبس کینٛہہ۔ پٔرِو صلی اللہ، سورہ حجرات۔ أمِس ٲسۍ زن نیٚبرٕ کنہِ آلو کران، ژھۄپہِ دم کٔرِتھ غلامن ہٕنٛدۍ پٲٹھۍ نیٚبرٕ کنہِ پرٛاران۔ یِتھ پٲٹھۍ غلام چھُ نیٚبرٕ کنہِ پرٛاران، گژھِ مرضی بادشاہس نیرِ نٮ۪بر کرٮ۪س آلو، گژھٮ۪س نہٕ مرضی وتھ نیر واپس۔ ییٚتہِ چھُوا؟ یہِ چھُ قرآن، پٔرِو قرآن۔ أمِس کیٛازِ چھُو آلو کران حضور سرور انبیاء صلی اللہ علیہ وسلمس؟ ییٚلہِ آلو آسِوٕ کرُن، آلو ٲسۍزیو نہٕ کران، شیٚچھ ٲسۍزیو کٲنٛسہِ اَتھِ سوزناوان، شیٚچھ ٲسۍزیو کٲنٛسہِ نِش۔ اگر اجازت میلہِ، أژِو اندر۔ اگر اجازت میلہِ نہٕ کینٛہہ، گرٕ ٲسۍزیو پنُن پنُن نیران، تکلیف ہیٚتھ نہٕ واتِوٕ یِمن۔ یُتُے یوت نہٕ کینٛہہ، وۄنۍ ییٚلہِ اجازت میلے، اندر ژایوٕ، اتہِ ٲسۍزیو نہٕ زورٕ زورٕ کلام کران۔ وۄنۍ ؤنۍتو، توحید گوٚو نا خۄدا مانُن، خۄدا ہیٚچھناوان نبی کریم صلی اللہ علیہ وآلہ وسلم سُنٛد ادب۔ یہِ کُس توحید گوٚو، یُس نعوذ باللہ دپہِ نبی تہِ اوس عام انسانٕے؟ أڑۍ چھِنہ نعوذ باللہ ونان، چھِنہ حظ نعوذ باللہ أڑۍ ونان؟ ییٚلہِ انسان ییٚمہِ دُنیا درٛاو پتہٕ کپٲرۍ بوزِ؟ چھِنہ أڑۍ یِم چیٖز ونان؟ چھا؟ ہے، اورٕ کوٚت کوٚروٕ آلو؟ اللہ تعالیٰ بچٲیِن یِہنٛدِ شرٕ نِش تہِ، یِہُنٛد خٲر ٲسِن یِمن پانسٕے، یِہنٛدِ خٲر نِش تہِ بچٲیِن، شر گٔژھۍ نہٕ اوٗرۍ۔ توجہ مےٚ کُن۔ گوٚو اللہ تعالیٰ فرماوان، اتہِ مہٕ ہیٚیِو زورٕ شاہ کینٛہہ، زورٕ مہٕ کٔرِو کتھ کینٛہہ۔ اگر تۄہہِ زورٕ کلام کوٚروٕ، عمل کرہو خراب، یہِ کٕمن تہذیٖب تہٕ ادب ہیٚچھناوان؟ حالانکہ یِمن اوس اتھ تیُتھ ضرورت تیٚلہِ۔ لیکن اللہ تبارک و تعالیٰ ہیٚچھناوان ادب رسول صلی اللہ، ادب بارگاہ رسول صرف سرور انبیاء صلی اللہ علیہ وآلہ وسلم سُنٛد ادب نہٕ، یِہنٛدِ بارگاہُک ادب۔ ییٚتہِ چھُوا؟ یِہنٛدِ بارگاہُک، زور، یِہنٛدِ بارگاہُک۔ وۄنۍ اگر کانٛہہ سون برادر نٮ۪برٕ کنہِ سگریٹ چیٚیہِ، مےٚ چھُنہٕ باسان یہِ چھُ ادب کران۔ چھُنا؟ مےٚ چھا باسان؟ تۄہہِ چھُوا باسان؟ سگریٹ چھِ چیٚنۍ، میانہِ دوستا گژھ گرٕ چےٚ، اَسہِ کیٛاہ کوٚرُے؟ اَسہِ ییٚتہِ لگے بلاے، ییٚتہِ چھُ کھوژُن پٮ۪وان بڑٮ۪ن بڑٮ۪ن۔ چھُنا ٹھیٖک؟ مولانا مدثر صٲب تہِ آے، ؤلِو أنِو تشریٖف۔ گوٚو بعض اوقات چھِنہ یِوان کینٛہہ۔ اگر کٲنٛسہِ چھُ تیُتھ غرض شب کرنُک، سُہ یی أنٛدرٕ کنہِ تہٕ بیٚہہِ۔ صحیح چھا؟ اگر کٲنٛسہِ سگریٹ چھِ چیٚنۍ، دربٕدٔری چھِ کرٕنۍ، یِم بارگاہ چھِنہٕ تَمہِ خٲطرٕ۔ یِم بارگاہ چھِنہٕ تَمہِ خٲطرٕ۔ ییٚتہِ چھُوا؟ گوٚو تٔمِس اِنسانَس پَزِ یا تہِ گَرٕ گژھُن، شۄنٛگُن تَتی۔ خبر مےٚ ما گژھِ غلطی، مےٚ گژھِ معٲفی دِنۍ۔ ییٚتہِ چھُوا توجہ؟ أسۍ چھِ سٲری آمٕتۍ اَمہِ غرضہٕ خٲطرٕ، أسۍ کَرون پَنُن بادشاہ رٲضۍ۔ گوٚو اگر کٲنٛسہِ تَمہِ غرض چھُ، سگریٹ وغیرہ چھِ اگر لگہو بلاے، سُہ گٔژھِو گَرٕ، کٔرِو نِندٕر، مہربٲنی۔ وۄنۍ اگر کٲنٛسہِ زیادَے پَہَن چھُنا، زیادَے پَہَن، صبرٕ رژھا کٔر۔ دوٗر گٔژھِو ییٚمہِ احاطہٕ نِش تہٕ تُکُن گٔژھِو دوٗر، تَتٮ۪ن یِیِو کۄلکَس کٔرِتھ، پَتہٕ یِیِو بیٚیہِ کھوژان کھوژان واپَس۔ ہُہ چھُ عادت، ویسے وَنہٕ بہٕ عٲبِ بد، مگر وۄنۍ چھُ آسان کٲنٛسہِ نَشہٕ وول تہِ، تٔمِس چھُ ییٚمہِ بارگاہ، ییٚمہِ حدوٗد نٮ۪بر دوٗر، یُتھ نہٕ تَمیُک ہوا تہِ یُکُن یی کینٛہہ۔ چھُنہ کانٛہہ مجبوٗر گژھان، سُہ کٔرِن واریاہ برداشت۔ پتہٕ اگر دوٗر پہن گژھِ، تٔتھی یی دوٗری، یہِ کرُن چھُس تہِ کرُن، پتہٕ یی بیٚیہِ معٲفی منٛگان منٛگان، بیٚیہِ ادبن تہٕ احترامن أنٛدرٕ کنہِ۔ صحیح چھا؟ توجہ مےٚ کُن۔ گوٚو گۄڈٕ کتھ چھُ درجہٕ وۄنۍ؟ کلام اللہ۔ شاباش، گۄڈٕ کتھ چھُ درجہٕ؟ زور زور۔ دوٚیِم درجہٕ کتھ چھُ؟ کلام رسول۔ کلام۔ وۄنۍ اگر ژےٚ کانٛہہ دپی، یہِ تھٲیزیو میٲنۍ کتھ یاد، کانٛہہ دپی نمازِ منٛز کیازِ چھُکھ نہٕ امام صٲبس پٔتۍ کِنۍ قرأت کران کینٛہہ، مسلہٕ چھا واتان؟ چھُنا؟ دپس قرآنن مونُے نہٕ، خداین مونُے نہٕ۔ ییٚتہِ چھُوا؟ قرآن پاکن ووٚن، "وَإِذَا قُرِئَ الْقُرْآنُ"، سارنٕے چھِ آیت یاد، جمعہ دۄہ چھُ خطیب صٲب پران، جمعہ دۄہ چھُ مؤذن صٲب پران، "وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا وَأَنصِتُوا"۔ ییٚلہِ تہِ قرآن پرنہٕ یی، ژھۄپہِ دم۔ اتہِ نہٕ کلام۔ وۄنۍ اگر اورٕ کانٛہہ ونی، دپی مگر حدیث آمُت، اب زہریا، خدایس خلاف ونیا میون نبی؟ ییٚتہِ چھُوا؟ شاید آیہِ نہٕ کتھ سمجھ کینٛہہ۔ دپُس، ژےٚ چھُیا دٮ۪ماغ سیوٚد؟ خدا ونہِ اکھ کتھ، نبی دپیا بیٛاکھ کتھ۔ ییٚلہِ تٔمۍ دوٚپ قرآن وِزِ بِہِو ژھۄپہٕ کٔرِتھ، سرور انبیاء کرن نکار، نعوذ باللہ من ذالک، صلی اللہ۔ وۄنۍ دپی حدیثن منٛز چھُ آمُت، دپُس، تتہِ چھُ آمُت منفردس۔ منفرد گوٚو یُس کُنُے زوٚن چھُ پران۔ یُس کیٛازِ سُہ ما چھُ بوزنُے؟ ییٚتہِ چھُوا؟ نہ چھُ امامس پٔتۍ کِنۍ اقتداہس منٛز۔ گوٚو تٔمِس خٲطرٕ چھُنہٕ حُکمٕے۔ حُکم چھُ منفرد یُس الگ پران، تٔمِس چھُ حُکم ژٕ پٔرۍ زِ پانس۔ اوے فرمو رسول خداین پٮ۪ٹھ صلی اللہ، دوٚپُن، "قرأة الامام قرأة لہ"۔ امام سٕنٛز قرأت چھے ژےٚ تہِ قرأت کٲفی۔ ژےٚ کتھ چھُے بیٛاکھ بنُن پٔتۍ کِنۍ؟ یہِ ہسا یہِ زیُٹھ وۄنۍ دپٮ۪کھ، "ول سا بالا کُنی تیرا میٹ"، بہٕ چھُس نا کُس تام۔ لیڈر چھُ اکھ، بہٕ چھُس کلام کران، تُہۍ چھِو مےٚ دِوان جواب۔ چُن برونٛٹھ کَنہِ۔ اکھا چُن، خدایس کر عرضی سانہِ بدلہٕ۔ امام گوٚو نا تی مُراد۔ سُہ کھول پننہِ جایہِ ساروٕے چُنِتھ، اتفاق سان، اتحاد سان۔ یا چُن اَسہِ باسہِ اَسہِ نماز نکھٕ۔ ژےٚ چھے نہٕ پٔتۍ کِنۍ کلامٕے۔ ایون امام سٕنٛدِ حرکات سُکنات برونٛٹھ تہِ چھُے نہٕ ژےٚ حرکات سُکنات کرٕنۍ۔ ژٕ کِتھ پٲٹھۍ کرکھ کلام؟ امام صٲب قرات، ژٕ تہِ کرکھ قرات۔ یہِ چھا گِنٛدنہٕ ہانا؟ توجہ۔ چھَنہٕ گِنٛدنہٕ ہانا؟ مےٚ چھُنہٕ زیادٕ اور گژھُن کینٛہہ، مےٚ ووٚن نا وقتٕچ قلت تہِ چھِ دامن گیٖر۔ گوٚو بہٕ اوسُس، مےٚ دیُت صرف مثال اکھ تۄہہِ، اکھ مثال۔ وۄنۍ چھُ ونان أسۍ کہِ کلام اللہ چھُ گۄڈٕ، دوٚیِم چھُ کلامِ زور صلی اللہ۔ حنفی مسلکُک عقیدٕ تہٕ اعتقاد چھُ 100% قرآن منٛز، 100%۔ کمہِ منٛز؟ کمہِ منٛز؟ وۄنۍ دٔپِو تُہۍ حدیثو منٛز چھُنہ، حدیثو منٛز تہِ چھُ، مگر اتھ ساتھ دِنہٕ خٲطرٕ، وضاحت کرنہٕ خٲطرٕ، نتہٕ چھُ بذاتِ خود قرآن کٲفی، نتہٕ چھُ بذاتِ خود احادیثن چھُ نکار، مگر تتھ چھِ تحقیق پٮ۪وان کرٕنۍ۔ کُنہِ تہِ کِتابہِ منٛز ٲسۍتن، بخاری شریف چھا، مسلم شریف چھا، whatever it may be, whatever the book, whatever the author، یُس تہِ آسہِ، سُہ چھُنہٕ نبی کینٛہہ، غلطی ہیٚکٮ۪س نہٕ گٔژھِتھ، أسۍ چھِنہٕ مانان۔ أسۍ چھِ دپان امام اعظمن مون حدیث تیٚلہِ صحیح، امام بخاری سٕنٛدِ ماننہٕ سۭتۍ چھُنہٕ کانٛہہ فرق پٮ۪وان ییٚتہِ۔ تُہۍ چھِو کھوژناوان کانٛہہ، مےٚ چھَنہٕ یِمو چیٖزو سۭتۍ فرق پٮ۪وان۔ سُہ اوس لیکھک اکھ، تٔمۍ نِش کِتاب کٔرٕنۍ حدیث پننہِ علمہٕ مُطٲبِق جمع، یِم تٔمِس صحیح باسے۔ یِم تٔمِس باسے، نعوذ باللہ، نبی اوسا غلطی گٔے سی نہٕ۔ امام اعظمن مٲنی نہٕ رفع یدینٕکۍ حدیث، دوٚپُن، یِم چھِنہٕ صحیح۔ امام بخارین مٲنۍ، مگر میٲنۍ امامن مٲنی نہٕ۔ بہٕ کیٛازِ مانہٕ؟ حدیث میانہِ ییٚتھس، اتھ چھُ نکار، مگر میٲنِس امامس نزدیٖک چھِنہٕ تِم حدیث صحیح۔ بخاری منٛز آے تہٕ آے۔ میٲنۍ امام اعظمن چھِ نو صحابہ وٕچھمٕتۍ، اکھ روایت 13 صحابی، اکھ روایت ستھ صحابی۔ تٔمِس چھا دیٖن زیادٕ پتہ کِنہٕ امام بخاری صٲبس رحمۃ اللہ علیہ؟ تِمن چھِنہٕ أسۍ نکار کران، بہٕ چھُس صرف سمجھاوان۔ یُس تۄہہِ ذہن بناوُن آوٕ، you have been blackmailed with Bukhari. تُہۍ چھِو بلیک میل یِوان کرنہٕ۔ بخاری منٛز چھا؟ اتہِ حظ چھُ، مگر ژےٚ کتہِ چھے فرصت پرنس سُمتھ؟ ترٛےٚ جلد، 7000 حدیث۔ اتھ ژےٚ دۄہ کیٛاہ، ژےٚ لگہِ نے ؤری پرنس۔ پھسیو نا عام حنفی۔ یہِ بِچور گژھِ ہا زمیٖندٲری کرنہِ، اتہِ کھژِ ہا سیوٚد ساتھ پٲٹھۍ، پرِ ہا نٮ۪ماز۔ أمِس چھُ پٮ۪وان بخاری گرِ پرُن۔ مےٚ چھُ نکار پرنس، مگر عٲلمو کیٛاہ کوٚر تیٚلہِ؟ عٲلمو بِچارو عمر أتھۍ کِس کٔر۔ سمجھ چھا یِوان؟ گوٚو اوے ووٚن امام اعظم صٲبن، مےٚ تھوٚو تۄہہِ چھُکٲیِتھ سٲری، سورُے تھوٚو چھُکٲیِتھ۔ یِتھ پٲٹھۍ حلوٕ أسۍ تیار چھِ کران، تتھ چھُنہٕ ژاپھ پٮ۪وان دیُن۔ ییٚتہِ چھُوا؟ تتھ چھُنہٕ حلوس پٮ۪وان ژاپھ دیُن۔ أسۍ چھِ حلوٕ ٲسس منٛز ترٛاوان، سُہ چھُ وسان پانے بۄن۔ یِتھے پٲٹھۍ تھٲوِن فقہ مرتب کٔرِتھ، فقہ۔ أمۍ کوٚر قرآن سُنٛد نچوڑ، حلوٕ، دوٚپُن، رَٹ سا کھیٚیِو۔ ژٕ چھُکھ دَپان، یَتھ کَتہِ آو یہِ؟ یہِ کِتھ پٲٹھۍ بَناوُن؟ گژھ بَناو۔ مٔنٛزۍ دَزِ، مٔنٛزۍ دَزِ سوٗجۍ، مٔنٛزۍ گژھِ گٮ۪و زیادٕ۔ بَنیوٕ نا سٲری کٲرۍ گر؟ تُہۍ چھِو نیران نعوذ باللہ بَڑٮ۪ن بَڑٮ۪ن عٲلمَن تہِ پیٚٹھۍ، خۄدا بچٲیِن۔ خۄدا کٔرِن حفاظت یِتھیو عٲلمو نِش، یِم زَن اَسہِ وَتھ ہاوَن یِمَن اولیاہَن الگ۔ یِمن اولیاہن ہُنٛد اتباع فخر چھُ سون۔ یِمن اولیاہن ہُنٛد اتباع چھُ زورٕ۔ کیٛاہ چھُ سون فخر؟ اولیاہن پتہٕ پتہٕ پکُن، علمدارس پتہٕ پتہٕ پکُن۔ سون زورٕ ؤنِو، سون رشمل صٲبس پتہٕ پتہٕ پکُن، سون سلطان العارفینس پتہٕ پتہٕ پکُن۔ یِم سٲری اقتدا کرن امام اعظمس۔ یِم سٲری اقتدا کرن، ژےٚ چھُیا باسان لۄکُٹ امام چھُ؟ علمدار چھُ حنفی، سلطان العارفین چھُ حنفی، شاہ عنایت چھُ حنفی۔ بٔڑۍ بٔڑۍ علماء، اولیاء، اقطاب پننِس پانس فخر کران حنفی آسنس۔ ژٕ چھُکھ منٛدچھان، ژٕ چھُکھ کھوژان۔ ژٕ کتہِ اوسُکھ؟ ژٕ چھُکھ دپان، بہٕ اوسُس ختمس ناٹہِ پھوٚل تھاو کھٔٹِتھ۔ کیٛازِ؟ کیٛازِ؟ حلال ہے، مانتے ہیں، جائز ہے، کھٮ۪وان چھُ۔ یِمو گوٚو تناول، یِہُنٛد گوٚوا کھیوٚن تہٕ سون گوٚوا؟ یِمو کھیوٚو، پھاٹنووُکھ یَڈ، نعوذ باللہ من ذالک۔ تُہۍ تہِ کھٮ۪وان، أسۍ تہِ کھٮ۪وان۔ وۄنۍ چھِ فرق یِژٕے، تُہۍ چھِو بدعت ونان، پتہٕ چھِو کھٮ۪وان تہِ۔ أسۍ چھِ حلال مانان، کھٮ۪وان تہِ چھِ۔ فرق چھُنہٕ زیادٕ آسان۔ خاکم بدن، خۄدا کٔرِن اَسہِ حفاظت۔ گوٚو، بہٕ اوسُس سمجھاوان کہِ قرآنِ پاکٕچ یۄس آیہِ چھِ تمہیٖدی أتھۍ سۭتۍ، یہِ چھُنہٕ ہم نٮ۪بر، یہِ تہٕ کانٛہہ دَپہِ بہٕ کَرٕ یہِ سورُے استعمال ہۄتھ سۭتۍ۔ گوٚو، مےٚ تُج قرآنِ پاکٕچ آیت، فالمدبرات امرا، سورہ نازعاتٕچ آیت چھِ۔ فالمدبرات، زیادٕ موٚٹ موٚٹ آیت پرو نہٕ کینٛہہ، تۄہہِ روزِوٕ نہٕ پتہٕ یادٕے، مےٚ گژھِ معٲفی دِنۍ۔ بہٕ چھُس نہٕ وَنان تۄہہِ چھو یادداشت کمزور، مگر یہِ حظ یہِ چھُنہ وَنان بارِ عیال چھُ کارِ ابدال۔ عیال گوٚو نٲلۍ، اَتہِ کیٛاہ روزِ یاد؟ گرٕ گوٚو، یہِ وَنہِ خاندار نٮ۪ماز پَر، بہٕ نٮ۪ماز پَرے پَتہٕ گۄڈٕ اَن سیُن مےٚ، پَتہٕ سونٛچو۔ یہِ بِچور چھُنہٕ ہٮ۪کان کلامٕے کٔرِتھ۔ مجبوٗر تہِ چھُ، نکاح چھُ۔ شریعتُک چھُنہ حُکُم، ژےٚ چھے عیالَس واتُن۔ وۄنۍ ما روزِ زیادٕ فرصت تہِ؟ اَوَے تھوٚو اِمام اعظمن چھُکٲیِتھ۔ دوٚپُن، ہتا میانہِ حنفیہ، ژےٚ نہ یی فرصتٕے۔ ژٕ کتہِ پرکھ حدیث تہٕ قرآن؟ ژٕ کتہِ پرکھ ییٖژاہ تفسیٖر؟ یہِ گوٚو گام پتہٕ گام، شہر پتہٕ شہر، 4000 عٲلمن نِش۔ لۄکٕٹ کتھ چھنہٕ کینٛہہ۔ یتھ منٛز صحابہ چھِ، صحابہن ڈائریکٹ شاگرد چھِ، تِمن نِش گوٚو، علم کوٚرُن حٲصِل۔ پتہٕ کوٚرُن علم پنٕنۍ شاگردن سۭتۍ ڈسکس۔ تِمن شاگردن منٛز چھُ امام محمد، شاباش امام، ییٚمۍ سٕنٛدِس دسترخوانس پٮ۪ٹھ ژھیٚٹ کھٮ۪تھ، ژھوٚٹ کھٮ۪تھ، ییٚمۍ سٕنٛدِس دسترخوانس پٮ۪ٹھ ژھوٚٹ کھٮ۪تھ امام شافعی بنیو امام شافعی۔ سُہ چھُ تٔمِس نیٚچوٗ، امام محمدس اورٕ نیٚچوٗ۔ کُس؟ شافعی مسلکُک بانی۔ امام محمد صٲبن پوٚر پننہِ گرِ۔ کٔمۍ پوٚر؟ زورٕ ؤنِو، کٔمۍ پوٚر؟ امام محمد۔ امام محمد صٲب روٚچھ امام اعظمن پننہِ کھۄنہِ منٛز، پننِس درسگاہس منٛز۔ عیال اوسُس پالان پانہٕ، ماجہِ اوسُس پالان پانہٕ۔ چٲنِس امام سٕنٛدِس امام چھُ تِمن احسان امام اعظم سُنٛد۔ چانہِ چھنہٕ کتھے۔ امام احمد بن حنبل، سُہ اوس روٚچھمُت امام ابو یوسفن۔ امام ابو یوسف، امام اعظمس شاگرد۔ ییٚتہِ چھُوا؟ امام مالک، مدینُک امام۔ امام اعظمس سۭتۍ گوٚو ملاقات، کتھٕ زٕ گٔے۔ امام اعظمن کٔر کنن تھپھ، امام مالکن کٔر کنن تھپھ۔ دوٚپُس، یہِ کیُتھ اوس؟ دوٚپُس، بوٚڑ بار عٲلِم۔ روایت چھِ زٕ۔ نہ، سُہ چھُ یوٗتاہ عٲلِم، عقل چھَس یۭژ۔ اگر میٚژِ تُلہِ نا میٚژِ، اتھ میٚژِ کرِ یہِ ثٲبت قرآن منٛز، یہِ چھُنہٕ میٚژ، یہِ چھُ سۄن۔ کتھ مانیا کانٛہہ؟ مانیا کانٛہہ؟ أڑۍ چھِ ونان میٚژِ تھمب، أڑۍ چھِ ونان لٔکرِ تھمبس، لیکن مثال چھِ یِژھے۔ یعنی اگر یتھ چیٖزس، لٔکرِ ہٕنٛدِس چیٖزس دپہِ سۄن چھُ، یہِ کرِ ثٲبت سۄن چھُ، یُتھ عٲلِم چھُ خۄدایَن سوٗزمُت، یہِ چھُ تبرُک۔ لُکن چھُ حسد أمۍ سُنٛد، اوے چھِ أمِس نکار کران۔ لُکن چھُ أمۍ سُنٛد، اوے چھِس نکار کران۔ یِم کیٛاہ وننے ژےٚ حنفی مسلک کیٛاہ گوٚو؟ گوٚو امی امام اعظمن سمجھو قرآنٕچ عظمت کیٛاہ چھِ۔ أتھۍ قرآنس منٛز آو فالمدبرات امرا۔ قسم چھُم تِمن یِم صاحب امر چھِ۔ قسم چھُم تِہُنٛد یِم امرٕ وٲلۍ چھِ۔ بہٕ کرٕ امرس وضاحت، یہِ چھُ موضوع بس۔ عالم چھُ واریاہ، چھُنہ کٲشِر وَنان واریاہ عالم چھُ۔ بہٕ گژھٕ نہٕ اور، دَپان 18,000 عالم چھُ، اور گژھو نہٕ۔ لیکن مین چھِ گژھان پَتہٕ ڈِوایڈ یِم دۄن طریٖقَن منٛز۔ اَکھ گوٚو عالمِ خلق، بیٛاکھ گوٚو عالمِ امر۔ شاباش، عالمِ تصوفٕچ تہِ کینٛہہ نچوڑ پَہَن، لیکن کٲشِر پٲٹھۍ، کٲشِر زیادٕ نہٕ کینٛہہ، فارسی عربی رلاووس نہٕ سۭتۍ کینٛہہ، کَلہٕ پٮ۪ٹھ گژھِ نہٕ گژھُن۔ اگر کٲنٛسہِ کُنہِ جایہِ یی نہٕ سمجھ، وۄپرٲوزیو چھَنہٕ کینٛہہ، وۄپرٲوزیو زٲنۍ زٲنۍ کینٛہہ، دَپان حض اَتھ ؤنِو تھوڑا بہت، بہٕ کَرٕ کوٗشِش ژھوٚٹ ژھوٚٹ وَننَس، ما قل و دل، ژھوٚٹ پَہَن، مگر یُتھ مُکمل کَرو کلام جلدی جلدی پَہَن۔ کیٛازِ مےٚ ووٚن گۄڈَے، اَسہِ چھُ مولانا سید مدثر گیلانی صٲب تہِ، یِمو چھُ تشریٖف اوٚنمُت، یِمَن تہِ چھُ کینٛہہ فرماوُن، اس لیے بہٕ تھاوٕ وقتَس کُن خیال، مگر کوٗشِش کَرٕ بہٕ موضوع کمپلیٖٹ کَرنَس، کیٛازِ وقت گوٚو نا ہُکُن واریاہ تہِ۔ نَتہٕ اوس اَسہِ اِرادٕ اَصٕل پٲٹھۍ، اوس سوٗنٛچمُت وَتی کِتھ پٲٹھۍ کیٛاہ چھُ پَکُن۔ تہٕ بہرحال، مین چھُ گژھان عالم قٕسم دۄن منٛز، عالمِ خلق، عالمِ امر۔ شاباش۔ عالمِ خلق گٔے أسۍ مخلوق۔ ییٚتہِ چھُوا؟ ییٚتہِ چھُوا سٲری؟ عالمِ خلق گٔے أسۍ مخلوق، مخلوق، مخلوق۔ خۄدایَن دَپان، کُن اَتہِ بَنیو؟ أمۍ ووٚن، لٔکٕر بٔنِن، یہِ بَنے۔ اِنسان بٔنِن، بَنیو۔ یِم گٔے مخلوق، یِم گٔے۔ بیٛاکھ گوٚو حُکُم خۄدایہِ سُنٛد، بیٛاکھ گوٚو خۄدایہِ سُنٛد۔ مخلوق چھُ أمۍ سٕنٛدِ حُکمَس تحت۔ ییٚتہِ چھُوا؟ مخلوق کٔمۍ سٕنٛدِس حُکمَس تحت چھُ؟ اَمہِ نٮ۪بر ما نیرِ؟ مگر حُکُم یُس چھُ، یہِ چھُنہٕ مخلوقَن تحت۔ کٲشِر پٲٹھۍ چھُس کوٗشِش کران سمجھاونَس۔ خۄدایہِ سُنٛد حُکُم، زٔمیٖن بٔنِن، زٔمیٖن بَنے۔ یہِ کَتھ تحت چھُ وۄنۍ زٔمیٖن؟ حُکمَس تحت۔ کِنہٕ حُکُم چھُ خلقَس تحت؟ گوٚو، أتھۍ چھِ وَنان اَمر، یعنی حُکُم۔ اَمرَس چھِ وَنان، یِتھ پٲٹھۍ زَن کٲشِر پٲٹھۍ چھِ أسۍ وَنان، اللہ تبارک و تعالیٰ ہَن قرآنِ پاکَس منٛز، ژےٚ حض چھِ یِم یسألونک عن الروح، یِم چھِ دَپان روح کیٛاہ گوٚو؟ یہِ کیٛاہ مسلہٕ چھُ روح؟ أتھی اِنسان چھُ ووت امریکہ۔ یہِ کیٛاہ پاورفُل چیٖزا چھُ؟ مہربٲنی کلام بغٲر، کتھو بغٲر، مہربٲنی۔ گوٚو، أسۍ چھِنا ونان، یہِ روح چھُ کیٛاہ؟ طاقت کوٗتاہ چھُ روحس؟ یہِ چھُنا سوال؟ یہِ اوس خطرناک سوال اکھ۔ سرور انبیاہن کوٚر یہِ أکِس لفظس منٛز قرآن پاکن بیان۔ دوٚپُن، قل الروح من امر ربی۔ یہِ چھُ خۄداے سُنٛد امر۔ روح چھُ خۄداے سُنٛد۔ یہِ چھُنہٕ کریٹڈ چیٖز کینٛہہ۔ مخلوقاتن منٛز چھُ، مگر عالمِ خلقُک چیٖز چھُنہٕ۔ یہِ چھُ عالمِ امرُک چیٖز۔ تۄہہِ یِیِو نہٕ سمجھی کٲشِر پٲٹھۍ۔ ہُکُن کرن علماء کرام مشایخ پنٕنۍ پٲٹھۍ وضاحت، تور چھُنہٕ مےٚ گژھُن۔ یعنی روح چھُ یوٗت چیٖز، لطیف چیٖز، یہِ چھُ عالمِ امرُک چیٖز۔ یعنی عالم ووٚن نا مےٚ، عالمِ، شاباش، عالمِ، تۄہہِ یِیِو نہٕ سمجھ کینٛہہ، کیٛازِ؟ تُہۍ چھِو کوے کے مینڈک، تُہۍ چھِو مخلوق، تۄہہِ گژھِوٕ کلہٕ پیٚٹھۍ۔ ژےٚ زن وَنی کانٛہہ، تو پھۄکھ تۄہہِ کتہِ آو؟ بس پیٖر صٲبس چھُو دپان، کتہِ آو؟ دپس، یہِ احساس کیٛاہ چھُ وَنان؟ روح اللہ، یہِ کیٛاہ گوٚو؟ یِہوٚے گوٚو نا پھۄکھ۔ روح اللہ کیٛاہ گوٚو؟ خۄداے سُنٛد پھۄکھ۔ تُہۍ چھِوا باسان روح اللہ گوٚو خۄداے سُنٛد روح؟ یہِ کٔمۍ بیکلن نعوذ باللہ چھُو ترجمہٕ ووٚنمُت؟ روح اللہ گوٚو خۄداے سُنٛد پھۄکھ۔ کِتھ پٲٹھۍ؟ بحکمِ جبرائیل۔ یعنی کٲشِر پٲٹھۍ حضرت جبرائیل علیہ الصلوۃ والسلام آو حضرت مریمس۔ انما انا رسول ربک، سورہ مریم، لأہب لک غلاما زکیا۔ بہٕ آوُس خۄداے سٕنٛدِ طرفہٕ تاکہِ ژےٚ دِمے نیٚچوٗ۔ ییٚتہِ چھُوا؟ ییٚتہِ چھُوا؟ کیٛاہ ووٚننس؟ انما انا رسول ربک، بہٕ سوٗزُس خۄدایَن چٲنۍ، رسول ربک، بہٕ سوٗزُس چٲنۍ، لأہب لک غلاما زکیا، تاکہ ژےٚ دِمے پاک منزہ نیٚچُو۔ دِنہٕ وول کُس؟ بیٚیہِ چھُ اہب لفظ، اہب منٛز چھُ وہاب درٛامُت، یہِ چھُ خۄداے سُنٛد ناو۔ وہاب معنی گوٚو عطا کرن وول۔ امی منٛز درٛاو لفظ لأہب، بہٕ دِمے ژےٚ نیٚچُو۔ اتھ توحیٖدس پیٚیہِ نہٕ کانٛہہ فرق، ییٚلہِ جبرائیل وَنہِ بہٕ دِمے نیٚچُو۔ اتھ پیٚیہِ نہٕ فرق۔ بس اگر کانٛہہ دَپہِ مےٚ دیُت دستگیٖرن نیٚچُو، بس چھُ اڑٮ۪ن توحیٖد باسان مۄکلے، اتہِ چھُنہٕ روزان کِہیٖنۍ۔ حالانکہ جبرائیل امیٖن پٲٹھۍ علیہ الصلوۃ، أمۍ دوٚپ بہٕ دِمے نیٚچُو، اتہِ پیٚیہِ نہٕ فرق توحیٖدس۔ ییٚتہِ چھُ پٮ۪وان فرق۔ مےٚ چھُنہٕ یہِ سمجھ یِوان کہِ یِمو چھُنہ قرآنٕے پوٚرمُت، یا چھُ دھوکہٕ باز یا چھُ کذاب۔ کیٛازِ اگر قرآن پرن، اتھ قرآنس سُے ترجم تفسیر کرُن یُس صحابہ پٮ۪ٹھ وُنِس تام سمجھن آے۔ پننہِ طرفہٕ چھُنہٕ چونچہِ اتھ منٛز نژناوُن۔ وۄنۍ کِتھ پٲٹھۍ دِیس؟ دِیس کِتھ پٲٹھۍ؟ مےٚ ووٚن نا روح اللہ، دِیس کِتھ پٲٹھۍ؟ دِیس بہٕ آوُس نیٚچُو دِنہِ۔ أمِس اعوذ بک، اورٕ واپس ٲس، خۄدا بچٲیِن چانہِ شرٕ نِش، بہٕ چھَس بڑٕ پاک و منزہ۔ یہِ چھُنا سورہ مریمٕچ آیت۔ اَسہِ چھُ پتہ، لیکن خۄداے سُنٛد حُکم چھُ یِہوٚے۔ ییٚمِس باسیو نا موہنیوٗ گوٚو کُس تام کھڑا، یہِ چھُ دَپان، بہٕ سوزے خۄدایَن، بہٕ دِمے نیٚچُو۔ اکھ کُنوٲری انہٲرِش کورِ ہان چھِ، یۄس خۄدا بچٲیِن چانہِ شرٕ نِش۔ چھُنا پننہِ جایہِ؟ دِیس کِتھ پٲٹھۍ؟ علماء کرام لیکھان، حضرت جبرائیل علیہ الصلوۃ والسلام دیُت پھۄکھ۔ فو۔ یہِ تِہُنٛد طریٖقہ کار آسہِ، مےٚ چھُنہٕ غرض، یِہوٚے ہسا بنیو روح اللہ۔ یِہوٚے بنیو، تفسیٖرن منٛز ژھٲنٛڈزیو، یۄس تفسیٖر تُلیو۔ مگر دٔچھُن کھووُر تفسیٖر، اوترٕ پٮ۪ٹھ یۄس لیکھنہٕ آیہِ نا، پھنٛڈ ونٛڈ رٔٹۍ رٔٹۍ، یِم نہٕ، یِم زن سانیو علماہو لیٖچھ، یِمو زن پنُن خوٗن زول، پتہٕ کوٚرُکھ علم حٲصِل۔ امام طبری اوس، ابن کثیر اوس، یِمو پنُن خوٗن زول، پتہٕ کوٚرُکھ علم حٲصِل۔ یِمو لُکو لٔگۍ تِم تہِ ہاے جیک کرٕنۍ، یِم چھِو سٲنۍ، تُہُنٛد کِتھۍ چھِو؟ تُہۍ نے ماننٕے، ییٚتھٮ۪ن مرضی گژھِوٕ، تتھٮ۪ن چھِو مانان۔ ییٚتھٮ۪ن نہٕ مرضی، افتأمرون ببعض الکتاب وتکفرون ببعض، أڑ ہنا چھِو مانان، أڑ ہنا چھِو نہٕ ماننٕے۔ مسلک سون حنفی مسلک، أسۍ چھِ سورُے مانان۔ أسۍ چھِ نکار کران۔ ییٚتہِ چھُوا؟ بہٕ رَٹہٕ نہٕ زیادٕ ٹایم۔ بہٕ چھُس کوٗشِش کران سمجھاون، نتہٕ دِمہٕ نہٕ بہٕ ییٖژاہ وضاحت کینٛہہ، کیٛازِ تھوڑا مسلہٕ چھُ تھوڑا بہت پیچیدٕ آمُت بناونہٕ۔ گوٚو اکھ گوٚو عالمِ امر، بیٛاکھ گوٚو عالمِ، شاباش، عالمِ امر، عالمِ، حالانکہ ہُتھ پٲٹھۍ چھُ واریاہ عالم، لیکن مین چھُ دۄن منٛز یِوان۔ گوٚو روح کمیُک چھُ؟ عالمِ امر۔ عالمِ انسان چھِ، باقٕے أسۍ کتِکۍ چھِ؟ عالمِ خلق۔ وۄنۍ وٕچھِو کہِ عالمِ خلقس اگر کانٛہہ زیُٹھ بناوہون، تٔمِس کوٗتاہ طاقت آسہِ؟ تٔمِس کوٗتاہ طاقت آسہِ؟ تتھ چھا شُمار؟ شُمار چھُ سا؟ وۄنۍ چھا عالمِ خلق بوٚڑ کِنہٕ عالمِ امر؟ بوٚڑ چھُ عالمِ امر۔ کیٛازِ یہِ چھُ عالمِ خلق عالمِ امرس تحت۔ مےٚ ووٚن نا گۄڈَے، امر معنی گوٚو خۄداے سُنٛد حُکم۔ خۄداے سٕنٛدِس حُکمس تحت چھُ سورُے۔ سمجھ آوا؟ عالمِ امرس تحت چھُ عالمِ خلق اکہِ انداز۔ گوٚو امہِ حساب کُس چھُ وۄنۍ بوٚڑ؟ عالمِ امر۔ ییٚتہِ چھُوا؟ مےٚ چھُ پتہ تھوڑا ہیٚکہِ گٔژھِتھ، اگر توجہ اَسہِ کُن تھٲیِو، یہِ گژھِ نہٕ اورٕ یورٕ کتھ کُن۔ گوٚو امہِ حساب کُس چھُ بوٚڑ عالم؟ عالمِ امر۔ خۄداے دپان، فالمدبرات امرا۔ قسم چھُم یِہُنٛدُے، یِمن مےٚ عالمِ امر کوٚر حوالہٕ۔ قرآنس وٕچھزیو تفسیٖر۔ قرآن پاکس پٔرِو ترجم۔ فالمدبرات، یہِ چھُ والنازعات غرقا، والناشطات نشطا۔ اللہ تبارک و تعالیٰ کھٮ۪وان قسم، قسم چھُم تِہُنٛد، یِم زن یِوان چھِ، کینٛہہ ہٮ۪تھ کینٛژھا، اگر موٚٹ کٲشِر پٲٹھۍ کرو ترجم۔ پتہٕ فالمدبرات امرا، بیٚیہِ چھُم قسم یِہُنٛد، یِم زن حُکمہٕ وٲلۍ چھِ، امرٕ وٲلۍ چھِ۔ یِم کٕم چھِ یِم حُکمہٕ وٲلۍ تہٕ امرٕ وٲلۍ؟ یہِ چھُکھا ژٕ، یُس 12 بجہِ وۄتھِ صُبحن پتہٕ پرِ نٮ۪ماز؟ یہِ چھُکھا ژٕ، یُس دپان چھُ ہُپٲرۍ سٲرسٕے، نہ، نٮ۪ماز چھُے نہٕ تگان، باقٕے چھُکھ سٲرسٕے۔ یہِ انسان آسہِ دربٕدری تہِ کران، سگریٹ تہِ آسہِ چٮ۪وان، انسانس آسہِ نہٕ دٲر تہِ کینٛہہ، مگر اگر أمۍ آمیٖن زورٕ کوٚر، بس دپان باقٕے چھِ بِدعتی، بہٕ چھُس سنتس پٮ۪ٹھ پکان۔ أکسٕے پٮ۪ٹھ کوٚر أمۍ عمل، زیادن پٮ۪ٹھ کوٚرُن نہٕ عمل۔ یہِ چھِ اختلٲفی سنت، سنتن چھِ قٕسم، واریاہ حساب کتاب۔ أڑۍ چھِ اتفاقی سنت، اتفاق چھُ مسلمانن، أڑۍ چھِ اختلٲفی۔ اختلٲفی چھُ آمین بالجہر، امام اعظم چھُنہٕ ماننٕے، دپان یہِ چھُیی نہٕ سنت زورٕ پرُن، سنت چھُ لوٚت پرُن۔ امام مالک تہِ چھُنہٕ ماننٕے، دپان یہِ چھُ سنت لوٚت پرُن آمین۔ امام احمد بن حنبلس نِش چھِ زٕ قول، دپان اکھ قول چھُ لوٚت پٔرِو، بیٛاکھ قول چھُ زورٕ زورٕ۔ امام شافعیس نِش چھِ زٕ قول، اکھ قول چھُ لوٚت، بیٛاکھ قول چھُ، یعنی ہُم چھِ 50-50 پرابیبلٹی، اگر تۄہہِ پٔرمٕژ آسہِ، پرابیبلٹی منٛز چھِ 50-50، مۄکلے کتھٕے۔ یی نہٕ ماینس۔ پانس مۄکلے کتھ۔ اتہِ چھِ زٕ امام، یِم کران دۄنوَے نکار۔ تیٚلہِ ما سۄنتھس یہِ بنیومُت؟ ما روٗد سۄنتھ؟ اوے مونُے نہٕ امام اعظم، دوٚپُن، یہِ چھُنہٕ قرآنٕچ آیت تہِ۔ آمیٖن چھَنہٕ قرآنٕچ آیت تہِ۔ ژٕ کِتھٕ پٲٹھۍ قرآنٕچ تلاوت گژھان، ژٕ چھُکھ غیر قرآن ژانان نمازِ منٛز۔ یہِ چھُنہٕ قرآنٕچ آیت کینٛہہ، یہِ چھُ دُہُک صیغہٕ۔ سمجھ آوا؟ گوٚو میانہِ وننُک غرض چھُ، عالمِ امر چھُ بوٚڑ چیٖز۔ عالمِ امر چھُ، یہِ چھُنہٕ لۄکُٹ چیٖز کینٛہہ۔ اللہ تعالیٰ فرمان، "فالمدبرات امرا"، یِم تدبیٖر کرن وٲلۍ چھِ امرٕکۍ۔ تدبیٖر، یعنی یِم زن سنبھالان چھِ میٲنِس امرس۔ یِتھ پٲٹھۍ زن مےٚ دِژ اکھ مثال، یِمو منٛز فرشتو منٛز حضرت جبرائیل علیہ الصلوۃ والسلام گوٚو حضرت مریمس نِش، دیُت نا مےٚ واقعہ؟ صحیح چھا؟ یِتھے پٲٹھۍ وٕچھِو تُہۍ بیٚیِس جایہِ، انبیاء، وۄنۍ واتو انبیاہن، بہٕ دِمہٕ زیادٕ، گژھٕ نہٕ زیادٕ دوٗر بہٕ کینٛہہ، انبیاہن نِش علیہ الصلوۃ والتسلیم۔ حضرت موسیٰ کلیم اللہ، پٔرِو علیہ الصلوۃ، بوٚڑ بار نبی۔ یہِ چھُ یوٗت جلٲلی نبی، عزرائیل آو زُو کرنہِ، بتقاضائے بحکمِ خدا۔ بخاری منٛز یِم دپان نا، بخاری چھوا پٔرمٕژ؟ تۄہہِ چھوا پٔرمٕژ؟ دوٚپُکھ، "وا، ژےٚ چھا پٔرمٕژ؟" دَپہِ، "اَوا۔" دوٚپُس، "لگے بلا، نیر اَکہِ لٹہِ پَر بیٚیہِ۔ اگر ژٕ پَرِہَکھ نا، ژےٚ گژھِ ہا خۄشِک۔" دَپہِ، "کِتھ پٲٹھۍ؟" دوٚپُس، "امام بخاری اوس اعمیٰ لۄکچارس گوٚمُت۔" کیٛاہ اوس گوٚمُت؟ زورٕ پہن۔ کیٛاہ گوٚو؟ ماجہِ کوٚر استغاثہٕ حضرت ابراہیمس کُن، مدد موٚنگُن ابراہیمس۔ کٔمِس؟ زورٕ ؤنِو، کٔمِس؟ حضرت خلیل الرحمان۔ نیٚچوِس آو گاش بیٚیہِ واپس۔ دَپُس، تیٚلہِ اَمہِ پتہٕ لیٖچھِن یہِ بخاری چھُ صحیح۔ ییٚمہِ لیٖچھ، تٔمِس دوٚپ، ژےٚ کیٛاہ چھُ یقیٖن؟ کتھ چھُوا کینٛہہ سمجھان؟ کتھ گژھِ نا سمجھِنۍ؟ زیادٕ گژھو نہٕ دوٗر۔ بہٕ چھُس معموٗلی اَمہِ موٗجوٗب کانٛہہ کانٛہہ کتھ دِوان، تاکہِ یہِ رلہِ یپٲرۍ یِمن کتھن سۭتۍ۔ گوٚو حضرت موسیٰ کلیم اللہ، پٔرِو علیہ الصلوۃ والسلام، یہِ چھُ یوٗت جلیل القدر نبی، مگر ہُپٲرۍ جلٲلی۔ اکھ شخصا گوٚو کھڑا، بخاری منٛز چھُ حدیث شریف، "نسے موسیٰ، بہٕ آوسے زُو کرنہِ، بہٕ آوسے۔" مےٚ کوٚر پننِس الفاظس منٛز بیقل پٲٹھۍ ترجم، لیکن یُتھُے ہیوٗ چھُ کینٛژھا الفاظ، نتہٕ چھُ ترجم بہتریٖن یِہُنٛد۔ اللہ تعالیٰ بچٲیِن اگر بے ادبی گژھِ یِمن دربارن منٛز۔ حضرت موسیٰ کلیم اللہ، یِمو جلالس منٛز، یِمو تُل یِتھ پٲٹھۍ دست، لگٲو أسۍ یتھ چنڈ۔ کٔمِس؟ حضرت عزرائیلس، ملک الموتس، یُس اگر برونٛٹھ کَنہِ گژھِ نا أمِس کھڑا، یُس دَپان، "اولیاء کیٛاہ گٔے؟" مےٚ چھَنہٕ پَیی، أمۍ سٕنٛدِ پیٖڑٮ۪ن تام تِمن گژھِ نہٕ زانٛہہ صفٲیی تہِ کِہیٖنۍ۔ اگر کانٛہہ وَنہِ، تٔمِس ہے ملک الموت، پتہٕ آسہِ آمُت۔ سارنٕے نِش چھُنہٕ، لیکن اصلِس حالس منٛز یِیَن، اصلِس حالس منٛز نِیَن۔ لیکن یِمن شخصن نا، یِمن گژھِ ہاوُن تہِ، ہَن سا تِمن ٲسِو وَنان، تۄہہِ تَرو فِکرِ۔ ییٚلہِ یِمن نِش آو، موسیٰ کلیم اللہ علیہ الصلوۃ والسلام، بہٕ حض چھُس فلٲنی، بہٕ آوسے امانت واپس ہٮ۪نہِ۔ حضرت موسیٰ کلیم اللہ، پٔرِو علیہ الصلوۃ، اللہ تعالیٰ زانہِ کتھ خیالس منٛز، مےٚ چھُنہٕ اورٕ زیادٕ شرحس منٛز گژھُن کینٛہہ، تصوفٕکۍ علماء کیٛاہ ونان۔ أمۍ تُل، لگوون یِتھ پٲٹھۍ چنڈٕ ہنا۔ أمِس آسہِ گِنٛدنہٕ ہنا کران، یی کوٚر مےٚ زورٕ۔ أمِس درٛاے أچھی نٮ۪بر۔ بخاری منٛز چھُ، أمِس درٛاے، صحیح بخاری کتاب التوحید، وٕچھِو أمۍ سٕنٛز توحید۔ باب کلم اللہ موسیٰ تکلیما، او کما قال، باب چھُ یِہوٚے۔ کتاب التفسیر، باب وکلم اللہ موسیٰ تکلیما۔ أمۍ ییٚلہِ أمِس یہِ کٔر، وۄنۍ کیٛاہ کرِ؟ یہِ ما چھُ لۄکُٹ شخصا یُس کھوژناونہِ آو تہٕ گژھِ ڈاکٹرس نِش ودان ودان؟ اَتہِ ما ڈاکٹر؟ أمۍ کٔر أچھ تھپھ، گوٚو ودان ودان کٔمِس نِش؟ اللہ تعالیٰ ہس نِش۔ گژھِ نا واپس؟ نِس میانہِ خداے، وٕچھ حض کیٛاہ حال کوٚر چٲنۍ جلیل القدر نبیَن۔ تلو ہٲیہُن زور۔ نکار چھُنہٕ حضرت عزرائیلس طاقتس کینٛہہ علیہ الصلوۃ۔ ہٲیہُن زور۔ اَسہِ چھُ سانہِ کھۄتہٕ چھُ سٮ۪ٹھاہ طاقت، مگر اَتہِ چھُنہٕ طاقت۔ انبیاہن نِش چھُنہٕ، یِم چھِ افضل یِہنٛدِ کھۄتہٕ۔ سمجھ آیا کتھ؟ انبیاء چھِ افضل یِمو ملائکو کھۄتہٕ۔ اَتہِ ما چھُ طاقت؟ بیٚیہِ ما چھُ سون نبی؟ سُہ چھُ سردار سٲرسٕے، چھُ موسیٰ کلیم اللہ۔ پٔرِو علیہ الصلوۃ۔ نس وٕچھ خداے چٲنۍ بندن کیٛاہ کوٚر۔ نس شاید چھُنہٕ تٔمِس ارادٕ دیٖدارُک، یُتھُے او کما قال۔ نس ژےٚ کیٛاہ ووٚنتھس؟ کٲشِر پٲٹھۍ، ژےٚ کیٛاہ ووٚنتھس؟ یہِ بہٕ سارنٕے چھُس ونان، ہاں، یہِ ہے چھےٚ غلطی کٔرمٕژ۔ تتہِ چھُنہٕ کلام کرُن، بیٚیہِ گژھ واپس۔ امام بخاری حدیث کران درج، أمۍ کٔر أمِس أچھ، خدایَن کٔر أچھ ٹھیٖک۔ اَتہِ ما لگہِ تٲڑ؟ تٲڑ ما لگہِ؟ أچھ گٔے ٹھیٖک، بیٚیہِ گژھ واپس۔ یِم وَنس خداے چھُ دپان زُو کرٕ نا۔ دَپُس، اے موسیٰ، خداے یژھان چھُ چون، خداے چھُ یژھان پنُن دیٖدار ہاوُن۔ یا ونُس ییٚمہِ انداز کہِ اے موسیٰ، خداے سُنٛد دیٖدار چھُ یا کرُن۔ یا خداے چھُ یژھان ژےٚ سۭتۍ مُلاقات کرُن۔ ییٚمی انداز ووٚنُس کینٛژھا، ہُمہٕ ووٚنُس کینٛہہ۔ کتھ آیا سمجھ؟ یعنی اتہِ چھُ کلام، مےٚ ووٚن نا گۄڈٕ، اتہِ چھِ الفاظ چُنٕنۍ بڑٕ اصل پٲٹھۍ، احترامن، ادبن سان۔ یہِ گوٚو حضرت موسیٰ کلیم اللہ علیہ الصلوۃ والسلامس نِش۔ دوٚپُس، "ہے موسیٰ"، دوٚپُس، "اچھا، کیٛاہ گژھِ وۄنۍ؟" دوٚپُس، "نہ حض، اللہ تبارک و تعالیٰ چھُ اشتیاق تُہنٛدِ دیٖدارُک۔ اللہ تعالیٰ چھُ یژھان تُہُنٛد دیٖدار یا مُلاقات، یِتھ پٲٹھۍ تۄہہِ سمجھ یی۔" دوٚپنس، "ٹھیٖک چھُ۔" وۄنۍ کوٚرنس نہٕ چنٛڈ۔ وٕنکیٚنٕے یا؟ دوٚپنس، "نہ حض، مرضی چھِ پنٕنۍ۔ ترٛےٚ ژےٚ ووٚننے ملکل موت، مرضی چھے پنٕنۍ۔ مرضی چھِ پنٕنۍ۔" دوٚپنس، اتھن اوس، علماء کرام چھِ روایت ونان، اتھن اوس چارپاے، أڑۍ چھِ ونان کٹھ، أڑۍ چھِ ونان یہِ حض یہِ داند، مےٚ چھُنہٕ اور گژھُن۔ دوٚپنس، اتھ پٮ۪ٹھ تھٲیِو دستِ قدرت، یہِ پنُن تھٲیِو دستِ مبارک اتھ پٮ۪ٹھ، اتھ تھٲیِو اتھ پٮ۪ٹھ دستِ مبارک۔ ییٖژاہ جیٚتۍ وال تۄہہِ اتھ اتھس تل، تیٖژ زندگی دِمہو بیٚیہِ۔ دوٚپنس، پتہٕ؟ دوٚپنس، پتہٕ چھُ بیٚیہِ گژھُن۔ دوٚپنس، ییٚلہِ پتہٕ چھُ گژھُن، تیٚلہِ گژھو وٕنکیٚن۔ مگر کر درٛاو؟ پننہِ مرضی۔ نیرُن چھُس، امانت چھس واپس، ییٚتہِ چھُوا؟ مگر کمہِ ساتہٕ درٛاو؟ پننہِ مرضی۔ اتہِ چھُنہٕ مرضی چلان عزرائیلس تہِ۔ اوے ووٚن اعلیٰ حضرتن تہِ، دوٚپُن، "جبرائیل بھی بے اجازت وہاں آتے نہیں۔" دوٚپُن، حضرت جبرائیل چھُنہٕ اجازت بغٲر سرور انبیاء نِش اژنٕے۔ اجازت بغٲر۔ اجازت بغٲر چھُنہٕ حضرت جبرائیل تہِ اور اژان۔ أمۍ سُنٛد کیٛازِ ووٚنُن؟ ہتا یہِ چھُ وحی ہٮ۪تھ یِوان۔ أمِس چھُ خۄدا دَپان، "گژھ نہٕ پیغام۔" أمِس رُکایا کانٛہہ؟ ییٚتہِ چھُوا؟ أمِس رُکایا کانٛہہ؟ یہِ ما چھُ أکِس عام اِنسان سُنٛد شیٚش اَنان؟ یہِ چھُ اَنان پیغمبرن خۄداے سُنٛد کیٛاہ؟ راز، شیٚش، میسیج۔ أمِس چھا پرٛژھُن کٲنٛسہِ؟ لیکن اَتہِ چھُ پٮ۪وان بارگاہَس منٛز نٮ۪برٕ کَنۍ پرٛارُن۔ اجازت میلیا کِنہٕ نہٕ؟ اجازت میلیا؟ ییٚلہِ عزرائیل تہِ آو، بہٕ گژھٕ نہٕ اور واپس کینٛہہ۔ حضرت فاطمہ زہران دیُتُس اجازتٕے، مےٚ چھُنہٕ اور گژھُن۔ ترٛیٚیہِ لٹہِ کوٚرُن آلو، بہٕ اژٕ اندر۔ حضرت فاطمہ صٲبن فرموو رضی اللہ تعالیٰ عنہا، ژےٚ چھُے نا سمجھ یِوان، میون والدِ محترم چھُ آز تکلیفس منٛز، وۄتھ نیر واپس۔ بیٚیہِ گوٚو آلو، أسۍ اژو حض اندر۔ یہِ چھُنہٕ اندر اژان۔ بیٚیہِ ووٚننس واپس، مےٚ ووٚن نا نیر واپس۔ ییٚلہِ ترٛیٚیِمہِ لٹہِ کوٚر بیٚیہِ حضرت فاطمہ صٲبن ہیٚتیو نکار کرُن، سرور نعمت قرار کٔرِو، قرار۔ دوٚپنس، یِم چھِ تِمے، یِم کورِ تہٕ مٲلِس چھِ جُدٲیی کران۔ حضرت فاطمہ صٲبس آو أتھی سمجھ یِم کٕم چھِ، رضی اللہ تعالیٰ عنہا۔ یعنی یِمن دربارن منٛز چھُ، یِمن خۄدایَن یوٗتاہ طاقت دیُت، تِمن تہِ چھُ پٮ۪وان اَتہِ کھوٗژِتھ روزُن۔ کتھ آیا سمجھ؟ چانہِ تہٕ میانہِ چھنہٕ کتھٕ، یہِ گٔے انبیاہن ہٕنٛز کتھ۔ مےٚ ووٚن نا، بہٕ ونہٕ ژھوٚٹ ژھوٚٹ کتھ، بہٕ واتہٕ اولیاہن پٮ۪ٹھ۔ وۄنۍ چھُ یِہوٚے موسیٰ کلیم اللہ، أمِس وٕچھِو طاقت دستگاہ علیہ الصلوۃ والسلام۔ خواجہ خضر سُنٛد واقعہ، خضر چھُ لفظ، خضر تہِ چھُس پران۔ اَسہِ اوس أکِس جدس تہِ ناو خضر صٲب۔ تِہٕنٛز تہِ چھِ زیارت یورے کتہِ، چوٗنٛکہِ مےٚ ووٚن نا گۄڈے، مےٚ چھَنہٕ، بہٕ ییٚلہِ نہٕ گوٚوسٕے، بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ؟ وۄنۍ چھُس بہٕ پنٕنٮ۪ن اسلافن زِٹھٮ۪ن، یِمو باقیو میٲنِس بٕڈببس نِش بوٗزمُت، تِمن پرٛژھان، واتان اَکہِ اَکہِ جایہِ۔ تہٕ بہرحال، وۄنۍ ییٚمہِ ساتہٕ بہٕ چھُس سمجھاوان کہِ حضرت موسیٰ کلیم اللہ علیہ الصلوۃ والسلامن ووٚن اَکہِ دۄہ کینٛہہ کتھا، اللہ تعالیٰ ہن ووٚن، "چانہِ کھۄتہٕ تہِ چھُ بیٛاکھ زانن وول، گژھ تٔمِس نِش۔" بہٕ گژھٕ نہٕ زیادٕ زیوٗٹھ واقعس منٛز کینٛہہ۔ یہِ ییٚلہِ گوٚو، أمۍ تُج پنُن اکھ خلیفہٕ سۭتۍ، یوشع بن نون، پٔرِو علیہ الصلوۃ والسلام، علیہ الصلوۃ، یہِ تہِ اوس نبی۔ توجہ چھا سارنٕے مےٚ کُن؟ مگر یِمو تُج گٲڑ اکھ بٕزِتھ۔ گرِ تُجِکھ گٲڑ، ییٚتہِ چھِوا سٲری؟ بہٕ چھُس صرف یاد دہٲنی کران، یہِ چھُنہٕ سُہ مسلہٕ کینٛہہ، بہٕ چھُسو تۄہہِ ہیٚچھناوان، تُہۍ چھِو سٲری میانہِ کھۄتہٕ زیادٕ زانن وٲلۍ۔ بہٕ چھُس تھوڑا یاد پیٛاناوان۔ تُہۍ ما گٔژھِو مُشتٕے، مُشِتھ ما گٔژھِو۔ رضا صٲب فرماوان، سونا جنگل، رات اندھیری، چھائی بدلی کالی ہے، سونے والو جاگتے رہیو، چوروں کی رکھوالی ہے۔ یہِ حض چھُ بوٚڑ مسلہٕ، افسوسٕچ کتھ چھِ، یِم دیٖنٕکۍ ژوٗر تِم بنے دیٖنس ٹھیکہٕ در۔ یِمن نہٕ پَیی سرور انبیاء سُنٛد ادب کیٛاہ گٔے، تِم بنے custodian of Makkah and Madina. Custodian. نہ، تُہۍ نے ماننٕے کسٹوڈی معنی کیٛاہ گٔے۔ تُہۍ نے چھُنہٕ ماننٕے مجاور۔ ییٚتہِ چھُو دپان مجاور کیٛاہ گوٚو؟ خدمت گزار گوٚو کیٛاہ؟ ہُتہِ چھُو لیکھان خانہ کعبہ خدمت گزار، مدینہ پاک خدمت گزار۔ عربی پٲٹھۍ گوٚو خادم الحرمین الشریفین۔ ییٚتہِ دپان یہِ کیٛاہ گوٚو زیارتن خدمت گزار؟ تتہِ کیٛاہ لقب چھُو لیوٗکھمُت تۄہہِ پانس تیٚلہِ؟ اسہِ ییٚلہِ لیکھو یہِ چھُ گۄناہ، ییٚلہِ تُہۍ لیکھِو یہِ چھُ سنت، عین سنت۔ یہِ گٔے منافقت۔ بہرحال، حضرت خواجہ خضر، بہٕ چھُس أتھی یژھان واتناوُن۔ ییٚلہِ یِم یِمن نِش گٔے، یِمو تُج پننہِ جایہِ گٲڑ اکھ، سورہ کہفس منٛز چھُ یہِ واقعہ۔ یِمو تُج گٲڑ بٕزِتھ، ؤتھۍ تہٕ گٔے۔ دِژٕکھ پننِس أمِس خلیفس سۭتۍ، یُس یِمن صوٗفۍ اوس سۭتۍ۔ یِمن دوٚپُن، دوٚپ، "پکھ سا۔" چھِ پکان۔ نِسو وتہِ پٲوِز مےٚ یاد، کُنہِ جایہِ رُکو، أسۍ کھٮ۪مو چٮ۪مو تتٮ۪ن کینٛژھا۔ بہٕ گژھٕ نہٕ زیادٕ دوٗر۔ بہٕ چھُس ونان اولیاء کرام اختیار، حالانکہ اگر تۄہہِ ہُہے کتھ سمجھ آیہِ، عالمِ امر تہٕ عالمِ خلق، کتھ مۄکلے أتتھٕے۔ کہِ ییٚلہِ اللہ تعالیٰ فرمان، یِمن مےٚ حوالہٕ کوٚر عالمِ امر، یِمن مےٚ حوالہٕ کوٚر، گوٚو امہِ سۭتۍ ما پیٚیہِ توحیٖدس فرق؟ ییٚلہِ عالمِ امر کوٚر حوالہٕ خۄدایَن کٲنٛسہِ، ییٚلہِ عالمِ امرُک کانٛہہ سُہ بنووُن زیُٹھ، اللہ تعالیٰ ہن دیُت کٲنٛسہِ دستگاہ اتھ منٛز، طاقت دیُتنس امہِ رنگہٕ۔ بہٕ ونہٕ نہٕ سورُے کوٚرنس حوالہٕ، ییٚلہِ اللہ تعالیٰ ہن کٲنٛسہِ دیُت اتھ منٛز اجازت، یہِ ہیٚکہِ پنُن تصرف اتھ منٛز کٔرِتھ، تصرف اختیار، چینجز ہیٚکہِ کٔرِتھ، مردس کرِ زندٕ، زندس ژھٕنہِ مٲرِتھ۔ سون دستگیٖر غوث اعظم رضی اللہ عنہ، کانٛہہ موٗد، گوٚو قبرِ پٮ۪ٹھ کھڑا، سون غوث پاک رضی اللہ عنہ، وۄتھ سا تھوٚد۔ قم بإذن اللہ، قم بإذنہ، مےٚ چھُنہٕ اتھ بحثس منٛز گژھُن کینٛہہ، مرد گوٚو زندٕ۔ یِہوٚے گوٚو نا تصرف، طاقت، اختیار۔ سمجھ چھا یِوان؟ یا وُنۍ فرمو پیٖر صٲبن تہِ، دوٚپُن حضرت سید نور شاہ ولی بغدادی رحمۃ اللہ علیہ، کٔنۍ چھَنہٕ پکان کینٛہہ، کنہِ چھُنہٕ ٹٲر کینٛہہ، تتھ چھَنہٕ زنٛگہٕ کینٛہہ، کھٔتۍ کنہِ پٮ۪ٹھ، پکھ سا، کٔنۍ پُش تہٕ وٲژ۔ اتہِ ما چلہِ کینٛژھا؟ اتہِ ما اندِ کینٛژھا؟ اتہِ چھِ یِم سٲری تحت ماتحت۔ یِم ہیٚکن اتہِ کلام کٔرِتھ، یِم سٲری چھِ دوستِ خۄداس تحت آسان۔ یِم چھِنہٕ اتہِ ہیٚکان کلام کٔرِتھ۔ گژھِ مرضی پُلیٖس دپن کر کتھ، ییٚمِس چھِ کتھ کرٕنۍ۔ دپان حضرت مولانا روم درٛاو عبادت کٔرِتھ، نٮ۪برٕ کنہِ کٔرٕس کُل سلام۔ یہِ تہِ چھِ کرامت یِہٕنٛز۔ اتہِ چھُنہٕ کانٛہہ کلام گژھان کینٛہہ۔ گٔے مرضی مولانا روم ٲسۍ پکان، أمۍ کٔر سلام، أمۍ کوٚر وعلیکم سلام۔ تَلہٕ حض ژےٚ کٔرنے سلام، ژےٚ کٔری نہٕ کُس تہِ سلام کِہیٖنۍ نہٕ۔ چارپاے تہِ ٲسۍ کتھ کران سرور انبیاہس برونٛٹھ کنہِ صلی اللہ علیہ۔ حضرت غوث اعظم فرماوان، دوٚپُن، راتھ دۄہ چھِ مےٚ نِش یِوان، رٮ۪تھ چھِ مےٚ نِش یِوان، مےٚ چھِ برونٛٹھٕے ژھٕنان ؤنِتھ کیٛاہ گژھِ کیٛاہ نہٕ گژھِ۔ ژٕ وَنہِ کھو نعوذ باللہ من ذالک، نعوذ باللہ من ذالک، نعوذ باللہ من ذالک۔ غوث کیٛاہ گوٚو؟ منٛگُن کیٛاہ گوٚو؟ ژےٚ نے چھےٚ نہٕ پَیی غوث لفظ تہِ کیٛاہ گوٚو۔ وۄنۍ چھُ لُکن، بِچارن لۄکٹٮ۪ن کھوژناوان نا، أنِس مُشاوُن نا گۄناہ نا ثواب۔ یِمن چھُ وَنان، اَسہِ چھُ گرٛیمر پتہ، اَسہِ چھُ کۄس بلاے پتہ۔ وۄنۍ گوٚو نا ستم ظریفی کہِ اَسہِ تہِ گٔے یورٕ تِتھۍ تہِ کینٛہہ اگادِ بِچٲرۍ، یِم زن تھوڑا کم چھِ محنت کران، گٔے بعض اوقات کھٔسِتھ، أسۍ تہِ چھِ گژھان تتھ منٛز بعض اوقات پھٔسِتھ پتہٕ۔ نتہٕ چھُنہٕ خۄدا نخواستہ سۄ کتھ آسان، نتہٕ چھِ یِمن ہٲبتھ مناظرن منٛز یِنٕچ۔ یہِ چھِ مےٚ، بہٕ چھُس گواہ تمیُک عینی مُشاہدٕ۔ مےٚ چھِ خبر کۭتنٕے گواہن پانہٕ مناظرٕ کٔرمٕتۍ، I نہٕ تور۔ مےٚ دیُت تۄہہِ مولانا فیاض احمد رضوی صٲبُن اکھ یہِ۔ کتہِ ٲسوٕ تۄہہِ مناظرن یِوان؟ وۄنۍ ییٚمہِ پٮ۪ٹھ اَسہِ تھوڑا ژھۄپہٕ لٔج کرٕنۍ، تُہۍ بنیوٕ دانا زانن وٲلۍ۔ یورٕ چھِنہ دپان، اَسہِ ہسا لوٚگ ژھۄپہٕ پہن کرٕنۍ، یِم بنے سٲری زانن وٲلۍ۔ بہرحال، گوٚو حضرت خواجہ خضر رضی اللہ عنہ یا علیہ الصلوۃ والسلام نبی آسنس یا ولی آسنس چھُ اختلاف۔ بہٕ کرٕ یِمنٕے کتھن أکِس دۄن پٮ۪ٹھ اختتام۔ أمِس ووٚن حضرت موسیٰ علیہ الصلوۃ والسلامن پننِس خلیفس، دوٚپنس، أسۍ چھِ پکان، پکھ سا، أسۍ پکو۔ أکِس جایہِ ییٚلہِ یِم وٲتۍ، یِم چھِ پکان وۄنۍ بٹھِ بٹھِ۔ چھُنہ ییٚتھٮ۪ن آب چھُ آسان، دٔریاو چھُ آسان، بٹھِ بٹھِ چھِ پکان۔ ییٚلہِ یِم بٹھِ بٹھِ چھِ پکان، یِم چھِ واریاہ برونٛٹھ پکان، أکِس جایہِ دوٚپُکھ، أسۍ کرو ییٚتھٮ۪ن قرار۔ أمِس دوٚپُکھ، تَلہٕ، اَسہِ چھُ سُہ اوٚنمُت کینٛژھا سۭتۍ، تناوُل کرہو سا، گٲڑۍ چھِ أنمٕژ۔ دوٚپنس، ہتہٕ حض، مےٚ گوٚو مٔشتٕے۔ دوٚپنس، کیٛاہ؟ دوٚپنس، ہتہٕ حض، أسۍ ییٚلہِ ہوٚتھٮ۪ن ٲسۍ نا کنہِ نِش، یۄس گٲڑۍ ٲس، تٔمۍ لگوو آبس منٛز وۄٹھ۔ ییٚتہِ چھُوا؟ کِہیٖنۍ چھُنہٕ ییٚتہِ، بہٕ دِمہٕ شرط۔ تۄہہِ آو نہٕ سمجھٕے مےٚ کیٛاہ ووٚن۔ اگر گٲڑ آبہٕ منٛز نٮ۪بر کوٚرُن، یہِ مَرِ۔ یہِ کَپٲرۍ تُلہِ وۄٹہٕ؟ ووٚن، تۄہہِ آیوٕ نہٕ کَتھ سمجھ کینٛہہ۔ بُزِتھ گٲڑ ٲس، تٔلِتھ گٲڑ ٲس، رٔنِتھ گٲڑ ٲس۔ مُمکِن چھُ أمِس ما آسن گَنہِ تہِ کٔرِتھ، مےٚ چھَنہٕ پَتہ، علماہو لیوٗکھ یہِ بُنی ہوئی۔ دوٚپنَس، نہ حض، أسۍ ییٚلہِ پَکان ٲسۍ فلٲنی جایہِ، یہِ گوٚو لِفافَس کینٛہہ تام، مےٚ ترٛایو یَلہٕ، گٲڑ تُج وۄٹھ تہٕ ژٔج آبَس منٛز۔ ییٚلہِ گٲڑ تیار کٔر، أمِس چھِ گۄڈٕ أنٛدرٕ کران صاف صفٲیی، أمِس سٔرجری کران۔ أمِس چھُنہٕ أنٛدرٕ روزان تانہٕ کان تہِ کُنہِ۔ یعنی غرض چھُ، ییٚتٮ۪ن خواجہ خضر چھُ، اَتٮ۪ن گوٚو مردٕ زِندٕ۔ ییٚتہِ چھُوا؟ اَتٮ۪ن گوٚو مردٕ زِندَے یوت نہٕ کینٛہہ، یہِ اوس نہٕ مردے یوت، یہِ اوس بُزِتھ تہِ۔ یہِ اوس۔ وۄنۍ دٔپِو تُہۍ، موسیٰ علیہ الصلوۃ والسلامس اوسا طاقت؟ تٔمِس تہِ اوس، مگر خۄدا سٕنٛز حکمت۔ ییٚتٮ۪ن أمِس مرضی گژھِ، تَمہِ ساتہٕ تٔمۍ سٕے عزتُک دستار۔ سمجھ چھا یِوان؟ بہٕ واتہٕ أڑ رَژھ برونٛٹھ پَہَن، مےٚ ووٚن نا، یِمنٕے أکِس دۄن کَتھَن پٮ۪ٹھ کَرٕ بہٕ اختتام۔ گوٚو، وۄنۍ چھِ أسۍ پَکان أڑ رَژھ تھوڑا زیادٕ برونٛٹھ پَہَن، زیادٕ ٹایم رَٹو نہٕ کینٛہہ۔ کیٛازِ نَتہٕ چھُ یِہُنٛد واقعہ زیوٗٹھ، حضرت خواجہ خضر تہٕ حضرت موسیٰ کلیم اللہ علیہ الصلوۃ والسلام۔ أڑ رَژھ وَسو، أڑ رَژھ برونٛٹھ پَہَن اولیاہَن پٮ۪ٹھ۔ بعض اوقات چھُ کانٛہہ ونان، یُس ہسا ییٚمہِ دُنیا درٛاو، سُہ چھُنہٕ بوزنٕے۔ مےٚ ووٚن نا، بہٕ کرٕ أتھۍ تحت تھوڑا تھوڑا، زیادٕ نہٕ کینٛہہ۔ دپان، سُہ چھُنہٕ بوزان۔ أسۍ چھِ یِمن ونان کہِ قرآن اگر تۄہہِ پوٚرمُت آسہِ ہا، مےٚ کٔر تقریباً صرف قرآن عقایدن منٛز استعمال۔ مےٚ کوٚر نہٕ قرآن نٮ۪بر کٕہٕنۍ استعمال۔ حدیث شریف ووٚن مےٚ حضرت موسیٰ کلیم اللہ سُنٛد عزرائیلس أچھ کرنٕچ، اگر سُہ دپہِ بہٕ مانن، دپس مہ مان، لیکن قرآن تہِ مان۔ گٲڑ گٔے زِندٕ، یہِ مان۔ فالمدبرات امرا، یہِ تہِ مان۔ حضرت جبرائیلن دوٚپ، بہٕ دِمے ژےٚ نیٚچوٗ، یہِ تہِ مان۔ یِتھے پٲٹھۍ چھُ قرآن پاک سورہ بقرہس منٛز لیکھِتھ، حضرت ابراہیم، پٔرِو علیہ الصلوۃ، دِلس منٛز گوٚو شوق، دِلس منٛز گوٚو، یُس خۄدایا، مےٚ ہاو تہٕ، کیف ارنی تحیی الموتیٰ، ژٕ کِتھ پٲٹھۍ کرِہکھ مردٕ زِندٕ؟ شاباش۔ ژٕ کِتھ پٲٹھۍ کرِہکھ؟ گۄڈٕ وَن تہٕ تۄہہِ منٛز أزکیو زمانہٕ کیو لُکو، تُہۍ چھِو وَنان، نعوذ باللہ، نعوذ باللہ، نعوذ، بس خۄدا، اَسہِ کوٚرا خۄدایَس نکار؟ اَسہِ کوٚرا نکار؟ اگر ژٕ لاگکھ تور سوال کرٕنۍ، دوٚیمہِ دۄہہِ آسکھ ژٕ قبرِ منٛز، خۄدا بچٲیِن۔ تتہِ چھُنہٕ سوالن اجازت۔ حضرت ابراہیم چھُس دپان، خۄدایا، مےٚ ہاو مردٕ کِتھ پٲٹھۍ چھُکھ زِندٕ کران؟ مردٕ کِتھ پٲٹھۍ چھُ کران؟ خۄدا چھُس فرماوان، اولم تؤمن، اے ابراہیم، ژےٚ چھے نادیدس پژھ، ژےٚ چھے نادیدس، چھیا؟ بلا، ولکن لیطمئن قلبی۔ نہ حض، نادیدس چھِ پژھ، مگر دِلس میلہِ ہا قرار۔ دِلس میلہِ ہا، نادیدس چھِ پژھ۔ مردٕ چھُ زِندٕ گژھان، مگر اگر بہٕ چشمو وٕچھٕ ہا، ایمان گژھِ ہا زیادَے پہن مضبوٗط۔ ایمان چھُنہٕ کم زیادٕ گژھان کینٛہہ۔ یِتھ نہٕ کانٛہہ تہِ ایمان ہُرِ، ایمان کم چھَنہٕ، یہِ چھِنہٕ أسۍ مانان، حنفی چھِنہٕ مانان، محدثین چھِ مانان، غیر مقلدین چھِ مانان، امام اعظم چھُنہٕ مانان۔ دَپان ایمان ہیٚکہِ مضبوٗط ٲسِتھ، کمزور۔ یہِ کیٛاہ معنی گوٚو ایمان چھُ کم؟ تیٚلہِ چھا مُنٲفِق سُہ؟ تیٚلہِ چھا بے ایمان سُہ؟ ایمان زیادٕ، تَمیُک معنی کیٛاہ گوٚو؟ گژھٮ۪س کوٗتاہ زیادٕ؟ پتہٕ گژھِ ہا صحابہ کھۄتہٕ زیادٕ؟ نہیں، ایمان چھُ برابر، البتہ مضبوٗط ہیٚکہِ ٲسِتھ، کمزور۔ ساروی کھۄتہٕ مضبوٗط ایمان چھُ انبیاہن۔ اتھ برابر ہیٚکہِ نہٕ کٲنٛسہِ ایمان گٔژھِتھ، کیٛازِ تِم چھِ مُشاہدٕ آسان کٔرِتھ آمٕتۍ یا مُشاہدٕ چھِ کران۔ مےٚ چھُنہٕ اور گژھُن، مےٚ چھُنہٕ اور یِمن کتھن منٛز زیادٕ گژھُن، صرف کینٛہہ کینٛہہ کتھٕ پٮ۪وان یاد، یپٲرۍ چھُ وقت تہِ، یپٲرۍ چھِ باقٕے چیٖز تہِ ذہنس منٛز۔ گوٚو أمۍ دوٚپُس، اللہ تبارک و تعالیٰ، مےٚ حض چھِ نادیدس پژھ، مگر بہٕ وٕچھِ ہا چشمو، اتھ دِلس یی ہا قرار، دِلس یی ہا۔ دوٚپُس، فخذ اربعة من الطیر، دوٚپنس، گژھ انُکھ ژور پرندٕ، گژھ انُکھ۔ یہِ خذ بیدی، یہِ خذ لفظ چھُ اتی آمُت، خذ لاو بیدی، دَپان چھِ أسۍ خذ بیدی، خذ دیجیے بیدی، میٲنِس اتھس منٛز، شیئا للہ، خۄداے سٕنٛدۍ نٲوۍ۔ وۄنۍ کُس اتھ منٛز توحیٖدس فرق؟ نہ چھِ أسۍ دَپان خۄداے دِتہٕ میٲنِس اتھس منٛز، خۄداے سٕنٛدۍ نٲوۍ کینٛژھا۔ یہِ تہِ چھا گۄنہٕے وۄنۍ؟ خۄداے سٕنٛدۍ نٲوۍ منٛگنس نِش، یہِ تہِ چھُ شرکٕے۔ وٕچھِو دٮ۪ماغ یِہُنٛد۔ شیئا للہ گوٚو خۄداے سٕنٛدۍ نٲوۍ۔ ییٚلہِ خۄداے سٕنٛدِس ناوس پٮ۪ٹھ منٛگُن چھُ شرک، تیٚلہِ ؤنۍ تو توحیٖد کیٛاہ گوٚو؟ خبر یہِ چھا صحیح؟ اگر نعوذ باللہ خۄداے سٕنٛدۍ نٲوۍ منٛگُن تہِ چھُ شرکٕے، توحیٖد کیٛاہ چھُ تیٚلہِ؟ سٲنۍ عٲلِم ٲسۍ نہٕ، تِم ٲسۍ نہٕ ژٕ کچے کھلاڑی، تِم ٲسۍ نہٕ تِم چیٖز، تِم ٲسۍ مٲہِر، تِم ٲسۍ راز زانن وٲلۍ، معرفت وٲلۍ، تِمن ٲس پتہ کیٛاہ کلام چھُ کرُن، کیٛاہ چھُنہٕ کرُن۔ تِمو ووٚن شیئا للہ، خۄداے سٕنٛدۍ نٲوۍ۔ أتھی آیہِ سٲرٕے کتھ سمجھ، یعنی دِیِو تُہۍ، مگر خۄداے سٕنٛدۍ نٲوۍ۔ توحیٖد تہِ، استغاثہٕ تہِ، توحیٖد تہِ، استعانت تہِ، خۄداے تہِ تہٕ اولیاء تہِ، سٲری اتھس منٛز۔ خۄداے سٕنٛدِس حُکمس تحت، توحیٖدس تحت۔ یِم گٔے، دوٚپُس، فخذ اربعة من الطیر فصرہن۔ دوٚپنس، تُہۍ گٔژھِو، أنِو ژور پرندٕ، پتہٕ کٔرِو کٲم۔ یہِ چھُ واقعہ زیوٗٹھ، قرآن پاک سورہ بقرہ منٛز، غالباً 260، 260 آیت غالباً۔ واریاہ برونٛٹھ چھُ مےٚ ذہنس منٛز، آیت چھِ تٔتی، گژھِ نہٕ کُن، لیکن ہو سکتا ہے حوال، ہو سکتا ہے، لیکن تی آسہِ تقریباً آس پاس ہی آسہِ۔ یِم گٔے، یِمو أنۍ ژور پرندٕ۔ علماء تصوف چھِ اتھ پنُن طرز اکھ دِوان، علماء محدثین چھِ پنُن طرز دِوان، ظٲہری چھِ ظٲہری طرز دِوان، ہُم چھِ پنُن طرز دِوان، نکار چھُنہٕ کُنہِ طرزس۔ یِم سٲری طرز چھِ آسان قرآن منٛزے چِڑِتھ کٔرمٕتۍ۔ چھُ نعوذ باللہ کانٛہہ خلاف آسان، لیکن مےٚ چھُنہٕ اُکُن وٕنکٮ۪ن گژھُن کینٛہہ۔ ییٚلہِ أمۍ أنۍ، دوٚپنس، گژھ تھاوُکھ ژورن پہاڑن پٮ۪ٹھ۔ شاباش۔ أمۍ أنۍ ژور پرندٕ، کٔرِن ذبح۔ أڑۍ علماء کرام دپان ذبح کٔرِتھ بناونکھ مۄنجہِ، أڑۍ چھِ یہِ تہِ ونان۔ دپان أمۍ بنایہِ یِمن مۄنجہِ، یعنی کٲشِر پٲٹھۍ ییٚلہِ أنِن، ژھٕنِن ذبح کٔرِتھ، رلٲیِن ژوروے، تان وُسکان ہٮ۪تھ، لگوون اکھ یِکُن، اکھ ہُکُن، اکھ ہُکُن، اکھ ہُکُن، اتہِ ما چھِ پتہ؟ أڑۍ علماء کرام تفسیر کران کہِ نہ، تھاوُن تھڑ ییٚمہِ سایڈٕ، کلہٕ تھاونس ییٚمہِ سایڈٕ۔ مطلب، یعنی غرض چھُ چیٖز کہِ ذبح کٔرتھٕے یوت ژھُنُن سیوٚدُے، یعنی تان وُسکان وغیرہ الگ ولگ کٔرِتھ تھٲیِن ژور پہاڑن پٮ۪ٹھ ژور پرندٕ۔ پانہٕ بیٖٹھۍ منٛزس۔ شاباش، پانہٕ بیٖٹھۍ۔ ثم ادعہن۔ پتہٕ کٔرٕکھ اَکہِ اَکہِ آلو۔ پتہٕ کٔرٕکھ اَکہِ اَکہِ۔ وۄنۍ ؤنۍتو مےٚ، یِم پٔرِندٕ ٲسۍ اَمہِ ساتہٕ موٗدمٕتۍ کِنہٕ یِم ٲسۍ زِندٕ؟ زورٕ پہن۔ یِم پٔرِندٕ ٲسیا زِندٕ کِنہٕ یِم ٲسۍ زِندٕ؟ ٲسیا موٗدمٕتۍ؟ زورٕ پہن، زِندٕ ٲسیا؟ کیٛاہ ٲسۍ؟ دَپان، مردن آلو کرُن چھُ گۄناہ۔ دوٚپُس، تیٚلہِ کیٛازِ ووٚن قرآنن، أمۍ کوٚر یِمن مردٕ پٔرِندن تہِ آلو؟ ہا، یہِ کپٲرۍ بنیو گۄناہ؟ اگر یِم مردے ٲسۍ، بوٗزُکھ کپٲرۍ؟ پٔرِندٕ، پٔرِندٕ۔ مُسلمان سٕنٛز کتھ ترٲیِو پتہٕ پہن، یہِ چھُ واریاہ زیوٗٹھ مسلہٕ، اور وٲتوٕے نہٕ۔ اولیاہن ہٕنٛز کتھ چھِ امہِ کھۄتہٕ تہِ ہیوٚرُے۔ عام پٔرِندٕ، مُمکِن چھُ کۄکُر اوس، مُمکِن چھُ ژٔر ٲس، پَیی چھَنہٕ۔ بہٕ وَنہٕ نہٕ اُکُن زیادٕ کینٛہہ۔ یِم ٲسۍ موٗدمٕتۍ، یِمن کوٚرُکھ ذبح خش۔ وۄنۍ بوزِ نا، چٲنۍ کِنۍ بوزن نہٕ کینٛہہ، لیکن خۄداے سٕنٛز مرضی، گٔیَس مرضی بوزنٲیِن۔ أتھۍ ووٚن قرآن، "انک لا تسمع الموتیٰ"، ژٕ ہیٚککھ نہٕ بوزنٲیِتھ، ژٕ۔ یہِ نہٕ کینٛہہ کہِ بہٕ ہیٚککھ نہٕ بوزنٲیِتھ کینٛہہ۔ "انک لا تسمع الموتیٰ"، نہ حض، تُہۍ ہیٚکِو نہٕ تِم بوزنٲیِتھ۔ یعنی یہِ چھُ تۄہہِ تام، یہِ چھِ میٲنۍ کٲم۔ اَتھ تہِ کوٚرُکھ ترجمہٕ غلط۔ تۄہہِ چھُنہٕ طاقتھٕے۔ یعنی اَتھ چھُ لیکھِتھ یِہوٚے کہِ تُہٕنٛز کٲم چھَنہٕ یِم بوزناوٕنۍ۔ "انہم یسمعون من آمن باللہ"، یہِ چھُ قرآن۔ لیکن بوزان چھِ تِم یِمن ایمان آسہِ خۄدایس پٮ۪ٹھ۔ یہِ چھُ قرآن، یِہوٚے آیت، سورہ زمر، آیت 79، 80، 81، یِم پٔرِو ترٛٮ۪نوَے آیت، مُکمل ترٛٮ۪نوَے آیت۔ اَتہِ چھُ لیکھِتھ، تُہۍ ہیٚکِو نہٕ یہِ بوزنٲیِتھ کینٛہہ، لیکن بوزن وٲلۍ چھِ تِمے یِمو زن ایمان آسہِ اوٚنمُت خۄدایس پٮ۪ٹھ۔ اتہِ کتہِ درٛاوان یِم چھِنہٕ، اتہِ لیٖکھِتھ یہِ بوزن وٲلۍ چھِ تِمے، یِمو ایمان آسہِ اوٚنمُت، یِمو چھُنہ نعوذ باللہ اوٚنمُت، یِم چھِنہ بوزن وٲلی تیٚلہِ۔ اوٚڑُے آیت پٔرِو کھوژنٲے ہو۔ گوٚو حضرت ابراہیم خلیل الرحمان پٮ۪ٹھ علیہ الصلوۃ والسلام۔ یِم چھِ گژھان کھڑا، اَکہِ اَکہِ کوٚرُکھ پٔرِندن آلو۔ ییٚلہِ أمۍ آلو کوٚر، مثال کے طور پر، کۄکرس تہِ ٲسۍ برونٛٹھ ناو تھاوان سٲنۍ زِٹھۍ، گُپنن تہِ ٲسۍ ناو تھاوان، وۄنۍ مۄکلیو سُہ کلچر۔ مثال کینٛہہ ناوا کوٚرُن، کۄکُر گوٚو کھڑا، کُکڑوٗکوٗ برونٛٹھ کنہِ۔ یہِ اوس موٗدمُت۔ یہِ اوس، مےٚ ووٚن نہٕ ضروٗری کۄکُر، مےٚ ووٚن مثال، علماء کرام چھِ پنٕنۍ طرفہٕ، أڑۍ دَپان مور اوس، کۄکُر اوس، بیٚیہِ مےٚ چھُنہٕ اور گژھُن۔ لیکن مےٚ چھُ وَنُن یُتُے چیٖز، أمۍ ییٚلہِ اَکہِ اَکہِ آلو کوٚر، ژورے پٔرِندٕ گٔے برونٛٹھ کُن کھڑا زِندٕ۔ أمۍ وٕچھ پننٮ۪ن چشمن برونٛٹھ کُن زِندٕ گژھان یِم۔ أمِس اوس نا یِہوٚے غرض، لیکن اَسہِ میلیو سبق۔ یہِ چھُ قرآن، یہِ ما چھُ حدیث دَپہِ یہِ ضعیف چھُ۔ اَمہِ منٛز میلیو سبق، خۄداے سٕنٛز مرضی ییٚلہِ ییٚژھِ، یِمن موٗدمٕتٮ۪ن پٔرِندن تہِ ہیٚکہِ بوزنٲیِتھ۔ یِمن موٗدمٕتٮ۪ن پٔرِندن تہِ ہیٚکہِ۔ باقٕے چھَنہٕ کَتھٕے۔ أسۍ چھِنہٕ گۄڈٕ یہِ ماننٕے، یِم چھِ موٗدمٕتۍ، ہم نہیں مانتے ہیں۔ چھُ تۄہہِ وَنان، ہم نہیں مانتے ہیں۔ أسۍ چھِ دَپان، یِمو کوٚر انتقال۔ اَکہِ گَرٕ پٮ۪ٹھ گٔے بیٚیِس گَرَس۔ اَتھ گوٚو انتقال۔ بہٕ کَرٕ یِمنٕے کَتھَن أکِس دۄن ترٛٮ۪ن مِنٹَن منٛز اختتام، بَس۔ 3 مِنٹ زیادٕ کھۄتہٕ زیادٕ، انشاءاللہ۔ أسۍ چھِ وَنان، یِمو کوٚر انتقال۔ یعنی اَکہِ گَرٕ پٮ۪ٹھ گٔے بیٚیِس گَرَس۔ اَکہِ گَرٕ پٮ۪ٹھ گٔے۔ ییٚلہِ نہٕ موٗدی تہٕ ژٕ کیٛاہ وَنان، نعوذ باللہ، یِم چھا بوزان؟ تہٕ تِم ہیٚکن سوال کٔرِتھ، یِمن ژٕ دَپکھ، یِم چھِنہٕ زِندٕ کینٛہہ، یِمے زِندَے چھِ۔ یہِ چھُ الگ موضوع، اور چھُنہٕ مےٚ گژھُن۔ گوٚو مےٚ اوس سمجھاوُن، اگر أسۍ حنفی قرآن پاک وسہِ وٲنجہِ سان پرو، اصل پٲٹھۍ پرو، سوٗنٛچِتھ پرو، بجائے اورٕ یورٕ لُکن یِم زن اورٕ یورٕ بانگ پرن، یِہُنٛد متہٕ بوٗزتو کینٛہہ۔ لیکن اگر تُہۍ بوٗزِو، تیٚلہِ گٔژھِو زانن وٲلۍ پانہٕ آسٕنۍ۔ اگر یِہنٛدٮ۪ن تُہۍ پتہٕ پتہٕ سَمو رۄپیہِ تہِ دِیِو نا، کینٛہہ بوزِ نہٕ سانٮ۪ن عٲلمن ہُنٛد۔ سانٮ۪ن عٲلمن چھُ لگان گرین۔ أکِس گٔے اکھ لگان تہمت، بیٚیِس گٔے بیٛاکھ تہمت، بیٚیِس بیٛاکھ تہمت۔ دَپان ہُمِس، "ہے، سُہ چھُنہ یوٗتاہ رٹان زیادٕ پہن۔ اچھا، یہِ چھُ کھٮ۪وان زیادٕ پہن پھکھ، یہِ چھُ آواز یوت ترٛاوان۔" یعنی کینٛہہ نتہٕ کینٛہہ کرن نوٗن میں نُکتہ۔ پننٮ۪ن چھِ کھالان لقب۔ یہِ گوٚو شیخ الفضیلہ، فضیلۃ الشیخ۔ یہِ گوٚو علامہ تہٕ مولانا۔ مےٚ چھَنہٕ عٲلمن بے ادبی کٲنٛسہِ ہٕنٛدٮ۪ن تہِ کرٕنۍ، لیکن بہٕ چھُس تۄہہِ تاثر دِوان اکھ۔ پننٮ۪ن عٲلمن مت کٔرتو سا بے قدری کینٛہہ، بوٗزِو۔ یِہُنٛد بوٗزِو۔ پرٛٮ۪تھ کٲنٛسہِ عٲلم پننٮ۪ن یِہُنٛد بوٗزِو، یِم کیٛاہ چھِ ونان۔ اتھ آسہِ کانٛہہ مقصد، کانٛہہ مُدعا۔ یِم تھٲیِو کتھٕ یاد، پانہٕ کھوٗلِو قرآن پاک۔ یہِ قرآن پاک کَرِوٕ پگاہ گِلہٕ شِکوٕ، خۄدا رٔچھِن، خۄدا کٔرِن حفاظت۔ یتھ قرآنس، ییٚمِس نبیَس پٮ۪ٹھ یوٗتاہ اَسہِ لول چھُ، ییٚمۍ سٕنٛز یَس تہٕ پَژھ چھا؟ چھا؟ دوٚپُن، نُند عرض کوٚر شاہ ہمدانس، جنتس پیٖر نیٖزِ۔ ووٚن نا، یہِ چھُ کلامِ شیخ العالم۔ حالانکہ کینٛہہ کتھٕ ؤنۍ تِمو، مےٚ چھُنہٕ اتفاق تِمن سۭتۍ کینٛہہ۔ مےٚ چھُنہٕ بالکل اتفاق کِہیٖنۍ نہٕ، مُکمل ییٚتھٮ۪ن۔ یہِ چھُ سۄ سٹیج، ییٚتھٮ۪ن چھِ پٮ۪وان کھوٗژِتھ کتھ کرٕنۍ۔ مثال ووٚن تِمو، شاہ ہمدان ییٚلہِ یور آے علمدار اوس زینَے۔ علماء کرام چھِنہٕ یہِ مانان کینٛہہ، دَپان تِمو چھُ مُلاقات تہِ کوٚرمُت۔ آ، کَمٕے صحبت لٔج، علماہن چھُ اختلاف۔ یا یہِ کَتھ دَپان کہِ علمدار اوس سٔتمِس سٹیجَس تہٕ صحابہ کبار، صحابہ کبارن سٹیج تور ہیٚکہِ نہٕ کانٛہہ وٲتِتھٕے، کوئی نہیں۔ علمدار سُنٛد شان چھُ ییٚتھَس، اَتھ چھُنہٕ نکار، لیکن اہل بیت چھِ، صحابہ چھِ، اور چھُنہٕ شُمار اولیاہن تہِ کینٛہہ۔ سمجھ چھا یِوان؟ اللہ تعالیٰ تھٲیِن سارنٕے پننہِ عزت۔ یہِ چھِ بدل کتھ، یہِ چھِ مقامٕچ کتھ، یہِ چھَنہٕ مرتبہٕ منصبٕچ کتھ۔ منصب چھِ آسان پنٕنۍ پنٕنۍ۔ اکھ منصب گوٚو اکھ قطب، قطبہٕ بۄن گوٚو پتہٕ أمۍ سٕنٛز زٕ آسان وزیٖر، عبدالرب چھُ آسان، بیٛاکھ چھُ آسان عبداللہ، چھِ زٕ منصب آسان۔ منصب، پتہٕ گوٚو ابدال، پتہٕ گوٚو نقبہ، پتہٕ گوٚو نخبہ، پتہٕ گوٚو سیاحین۔ یِم چھِ پنٕنۍ پنٕنۍ یِمن آسان اقطاب۔ گۄڈٕ گوٚو قطبس ہیوٚر، أمِس گوٚو ہیوٚر، یہِ ہسا یہِ فرد، فردس ہیوٚر گوٚو غوث، تٔمِس ہیوٚر گوٚو محبوب۔ چھِ پنٕنۍ آسان پنٕنۍ پنٕنۍ یِمن اکھ منصب، یتھ تُہۍ کٲشِر پٲٹھۍ چھِ ونان چھِ منصب دار۔ یہِ چھُ سُہ منصب الگ، یعنی تِمن منصبن منٛز چھُس واریاہ ہیوٚر بہٕ۔ تِمن اولیاہن منٛز چھُس منصبن، اولیاہن، صحابہن، أسۍ ونو نہٕ، خدا زانہِ حقیقت، لیکن اَسہِ چھُ کرُن ظٲہرس تابعدٲری، اَسہِ چھُ کرُن ظٲہرس، ییٚتہِ نہٕ کانٛہہ دپہِ خدا نخواستہ یِمو کوٚر بدل کتھ، اَسہِ چھُ ظٲہرس تحت روزُن۔ کیٛازِ بٲطن معنی ما گوٚو ہُہ چیٖز تہٕ ظٲہر مٔشراوو؟ گوٚو مےٚ ووٚن یِہوٚے کتھ، اتھ قرآنس بٔرۍتو لول۔ شاباش، اتھ قرآنس بٔرۍتو بسخاوت شاہ عنایت اللہ رحمۃ اللہ علیہ۔ نتہٕ کرِ قرآن پگاہ گِلہٕ، دپٮ۪س، یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ ییٚلہِ تُہۍ تتہِ، اللہ تعالیٰ کٔرِن حفاظت، أڑۍ دپان یہِ چھُ اکھ قرآن پاک کرِ گِلہٕ شِکوٕ قیامتس منٛز، دپٮ۪س، میانہِ نبی، میانہِ خدا، یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ یِم چھِ دپان أسۍ چٲنۍ، مگر چٲنِس کلامس کوٚرُکھ نہٕ لول بوٚرہس نہٕ۔ یِمو چون قرآن تھوٚومُت پسِ پُشت۔ یِم ٲسۍ نہٕ پرنٕے حیاہس کھژان۔ یِم ٲسۍ دپان کورِ سۭتۍ، یورٕ اوس آسان میک اپ، یورٕ اوس قرآن آسان۔ پرنہٕ خٲطرٕ نہٕ کینٛہہ، رسم نِباونہٕ خٲطرٕ۔ رسم نِباونہٕ خٲطرٕ۔ رسم چھنہٕ یہِ پڑھنے کے لیے۔ کورِ اوس دِوان امہِ موٗجوٗب، کورِ امی حسابے پٔکۍ زِ تتہِ۔ بچس ٲسۍ دِوان، کورِ یِہے پٔرۍ زِ، لڑکو یِہے پٔرۍ زِ۔ اتھ قرآنس بٔرِو لول۔ امہِ برونٛٹھ، خدا کٔرِن حفاظت، امہِ برونٛٹھ یہِ قرآن روزِ نہٕ پتہٕ دُنیاہس منٛز، قیامت یی ادٕ۔ قیامت یی نہٕ توٚتام، تمہِ برونٛٹھ بٔرِو اتھ قرآنس لول۔ یہِ قرآن چھُ نبی سُنٛد معجزٕ۔ پٔرِو صلی اللہ۔ معجزٕ کیٛاہ؟ بہٕ کرٕ أتھۍ کتھِ پٮ۪ٹھ، چھےٚ کتھا کتھا پٮ۪وان یاد۔ تُہۍ دٔپِو نہ حظ، یہِ چھُ ونان کتھا کتھا۔ یہِ قرآن چھُ نبی سُنٛد معجزٕ۔ معجزٕ معنی گوٚو یُس نبی سٕنٛز تحت یی، نبیَس تحت یی، یِہنٛدِ خٲطرٕ یی، یِہنٛدِ خٲطرٕ یی، کٕہٕنٛدِ خٲطرٕ؟ معجزٕ کٔمۍ سٕنٛدِ خٲطرٕ چھُ یِوان؟ کٔمۍ سٕنٛدِ خٲطرٕ؟ نبی سٕنٛدِ خٲطرٕ۔ کیٛازِ؟ اُمتس ہاوان تُہُنٛد یہِ نبی کوٗتاہ طاقتور چھُ، یا أمِس خٲطرٕ حُجت۔ یِتھ پٲٹھۍ زن حضرت عیسیٰ کلیم اللہ، عیسیٰ روح اللہ علیہ الصلوۃ والسلامن کوٚر مردٕ زِندٕ۔ یہِ میلیو امہِ غرضہٕ خٲطرٕ تاکہِ لُکن ترِ فکرِ أمۍ سٕنٛز عظمت کۭژاہ چھِ۔ یعنی عظمت ہاونہٕ خٲطرٕ۔ ٹھیٖک چھا؟ ییٚتہِ چھُوا؟ گوٚو قرآن کیٛاہ چھُ نبی سُنٛد؟ کیٛاہ چھُ؟ یہِ کیٛاہ کرِ تیٚلہِ نبیَس خٲطرٕ کٲم؟ یہِ کھالیا تِمن کِنہٕ نعوذ باللہ والکھ؟ ییٚتہِ زورٕ ؤنِو، یہِ کیٛاہ کرِ؟ یُس تہِ تُہۍ وٕچھِو نا قرآن پران، پتہٕ دپان نبیَس شان کم، دپس یار مےٚ نہ چھُکھ افضل، یہِ چھُ ناممکن۔ یۄس کتاب تِمن ہُرراونہٕ خٲطرٕ یی، سُہ چھِنہٕ سۄے کران استعمال نعوذ باللہ کم کرنہٕ خٲطرٕ۔ ژےٚ ہیوٗ افضل کُس آسہِ؟ اس لیے بٔرِو قرآنس لول، بیٚیہِ گٔژھِنۍ اَسہِ سارنٕے رٲضۍ شاہ عنایت رحمت اللہ علیہ۔ بہٕ کرٕ مختصر دعا، دِو اللہ تبارک و تعالیٰ سٕنٛز منٛگنس تہِ تھایہِ اجابت، پرنس تہِ۔ گوٚو یِم کلام اوس سورُے، اگر کٲنٛسہِ تہِ، مےٚ ووٚن نا بہٕ ونہٕ لاسٹس تہِ، اگر کٲنٛسہِ تہِ بعض اوقات کانٛہہ کتھ سمجھنس منٛز دُشوٲری آے، یا بعض اوقات روٗز نہٕ کانٛہہ کتھ یاد، یا بعض اوقات کانٛہہ ونہِ چھُ کٔمۍ ووٚنُے ژےٚ، پرواے چھُنہٕ کینٛہہ، میون نمبر گژھِ اَسہِ دیُن، بہٕ چھُس کُڑگامہِ روزان قٲضۍ گُنٛڈ، مےٚ چھُ ناو سید زاہد حسین، مےٚ اوس بٕڈِ ببس ناو، تِم گُزرے، اللہ تعالیٰ کٔرِن تِمن غریٖقِ رحمت، مرحوٗم پیٖر سید سراج الدین۔ چھُنہ حظ ٹھیٖک؟ تٔمِس عزیز صٲبس لڑکہٕ، عزیز صٲب اوس، یہِ حظ یہِ، سید علی یس لڑکہٕ، تٔمِس خضر صٲبس لڑکہٕ، یہِ چھُ واریاہ زیوٗٹھ، مےٚ چھُنہٕ تیوٗت یہِ حظ یہِ وٕنکیٚن زبٲنی یاد کینٛہہ۔ یہِ ووٚن مےٚ اَمہِ غرضہٕ خٲطرٕ، مےٚ ووٚن نا گۄڈَے مُمکِن چھُ ییٚتہِ چھِ جان پہچان علاقہٕ أنٛدۍ پٔکۍ واریاہ، بہٕ زانَکھ نہٕ سٲری، لیکن اَمہِ غرضہٕ خٲطرٕ مےٚ کیٛازِ کٔر یہِ کلام پنُن ناو، کانٛہہ گژھِ نہٕ پگاہ دَپُن کُس تام مولوی صٲب آیاو، کتھا کٔرٕن، ووٚتھ تہٕ درٛاو۔ تہِ گژھِ نہٕ پگاہ وَنُن۔ مےٚ ووٚن اَمہِ غرضہٕ خٲطرٕ یۄس کتھ مےٚ ییٚتھٮ۪ن کٔر، یہِ چھَنہٕ ہنٛگہٕ تہٕ منٛگہٕ کٔرمٕژ۔ مےٚ چھُ MA عربِکس منٛز کوٚرمُت، B.Ed تہِ کوٚرمُت، ییٚتہِ چھُ مےٚ کٔرمٕتۍ ڈپلوما زٕ ترٛےٚ تہِ عربِک لنٛگویجس منٛز۔ اَمہِ مٔزیٖد چھُ مےٚ فضیلت تہِ کٔرمٕژ کمپلیٖٹ، ادارۂ تحقیقات اسلامیہ چھُ حفظ تہِ کوٚرمُت تَتہِ۔ چھِ حظ ٹھیٖک؟ اَمہِ مٔزیٖد الحمدللہ چھُس بہٕ وٕنکیٚن پرناوان انگلینڈ کٮ۪ن بچن آن لاین۔ مےٚ چھُ پنُن ریسرچ سینٹر چلان، ماتُر ریسرچ سینٹر، باقٕے چیٖز۔ کِتاب چھِ مےٚ لیٚچھمٕژ تقریٖباً 100، 200، یِمو منٛز تقریٖباً 50 50، 60 چھِ تقریباً PDF available. تہٕ باقین پٮ۪ٹھ چھِ کٲم پکان۔ تہٕ یِم کِتاب چھِنہٕ یِتھ پٲٹھۍ لیٖچھمٕژ کینٛہہ ییٚتٮ۪ن خٲطرٕ۔ انگلش پٲٹھۍ چھُ، اردو پٲٹھۍ چھُ، عربک پٲٹھۍ چھُ۔ عربک پٲٹھۍ چھِ مےٚ اکھ کِتاب، یۄس زن یتھ چھُ اَسہِ کلامِ شیخ العالمس ترجمہٕ۔ سُہ کوٚر نہٕ وُنہِ مےٚ شایع کینٛہہ۔ بیٛاکھ کِتاب چھِ عربی، شرح عقیدہ طحاویہ، عقیدہ طحاویہ شرح۔ بیٛاکھ کِتاب چھِ عربی، یتھ منٛز پنُن عقیدٕ چھُ اَسہِ بیان کوٚرمُت، سون عقیدٕ اعتقاد کِتھ پٲٹھۍ چھُ پرٛانٮ۪ن سۭتۍ رلان۔ یِم چھِ واریاہ موضوعات، بہٕ گژھٕ نہٕ کُن کینٛہہ۔ یُتھ نہٕ کانٛہہ دَپہِ خبر آو کُس تام ژھٕنن کتھا کٔرِتھ۔ یۄس کتھ ییٚتٮ۪ن کٔر، یہِ کٔر پوٗرٕ ریسرچ سان، پوٗرٕ اعتماد سان، پوٗرٕ یقیٖن سان مےٚ، بلکہِ اکھ وَنہٕ نا ذمہٕ دٲری سان، غیر ذمہٕ دٲری سان کٔر نہٕ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن گۄناہن رحمت۔ بہٕ کرٕ مختصر دعا، امہِ پتہٕ گژھن تۄہہِ برونٛٹھ کنہِ یہِ حظ یہِ مولانا سید مدثر گیلانی صٲب، یِمے ونن، أسۍ تہِ بوزو یِہُنٛد انشاءاللہ العظیم، چھُنا ٹھیٖک؟ لیکن امہِ برونٛٹھ مختصر تہلیلات دہ، زیادٕ نہٕ کینٛہہ۔ افضل ذکر لا الہ الا اللہ، لا الہ الا اللہ، لا الہ۔